روزدٲری ؤژھ نزدیٖک، از گوٚو 25 شعبان، تی گوٚوا؟ 25 شعبان، 5 دۄہ روٗدۍ روزدٲری یا 4 دۄہ۔ گوٚبرو یاد تھٲیِو، کۭتِس کالس تھاوو روزٕ؟ 29 یا 30 دۄہن، 29 یا 30 دۄہن۔ بشارت کیٛاہ چھِ؟ من صام رمضان ایمانا واحتسابا غفر له ما تقدم۔ ییٚمۍ ایمان سان بیٚیہِ اجرٕچ نیت سان روزٕ تھایہِ، یِم پٔتِم گۄناہ آسنس تِم کرٮ۪س معاف۔ یہِ روزدٲری چھِ کٔژن دۄہن؟ 29 یا؟ یُتُے چھُسا اجر؟ نہ۔ اگر مسلم کتاب الصیام پٔرمٕژ آسہِ، فرمووُکھ، من صام یوما فی سبیل اللہ، ییٚمۍ اکھ دۄہ روزٕ تھایہِ رۄب سٕنٛزِ وتہِ منٛز۔ کٔژ دۄہ روزٕ؟ باعد اللہ وجہہ عن النار 70 خریفا۔ أمۍ سُنٛد روے چھُ رٹان 70 ؤری مسافت دوٗر نارِ جہنم نِش پروردگار۔ اکہِ دۄہ روزٕ سۭتۍ، اکہِ دۄہ۔ مگر ییٚمِس حسنِ اخلاق گوٚو حٲصِل، یی چھُ مےٚ وَنُن، ییٚمِس حسنِ اخلاق گوٚو حٲصِل، عائشہ فرماوان، فرموو میٲنۍ سردار صلی اللہ علیہ، ان المؤمن لیدرک بحسن خلقہ، مومن چھُ واتان پننہِ حسنِ اخلاق سۭتۍ کتھ درجس؟ درجۃ الصائم القائم۔ اللہ اکبر۔ ؤری کِس ؤریس چھُس لیکھان روزدار پروردگار۔ ؤری کِس ؤریس چھُس لیکھان قیام کرن وول ذاتِ پاکِ حضرت اللہ۔ تیٚلہِ سا اتھ تُلِن تھوٚد۔ از یتھ مسجد شریفس اندر کانٛہہ مسلمان پنگلش ترال چہِ مسجد منٛز، جامع مسجد منٛز، ییٚمۍ ؤریس پوٚر تہجد برابر، ییٚمِس نہٕ اکھ تہجد تہِ پیوٚو، بہٕ چھُس نہٕ تِمن منٛز کینٛہہ، بہٕ چھُس سیوٚد سٹریٹ فاروٲرڈ نفر۔ مےٚ پیوٚو، مگر کانٛہہ چھا ییٚمِس نہٕ ؤریس پیوٚوُے؟ ہیٚکہِ ٲسِتھ، بہٕ کرٕ نہٕ اِنکار۔ مگر اگر حسنِ اخلاق آسہِ، اگر کُنہِ ساتہٕ پیٚیہِ تہِ، ؤری کِس ؤریس لیکھی زن تہِ تہجد گُزار پروردگار، ؤری کِس ؤریس لیکھی زن تہِ روزدار ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ ژٕ حسنِ اخلاقُک مٲلِک بنکھ، چانہِ زندگی سۭتۍ انہِ کائناتس انقلاب پروردگار۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. المال والبنون زينة الحياة الدنيا والباقيات الصالحات خير عند ربك ثوابا وخير أملا. وقال الله تعالى في مقام آخر: ثم أورثنا الكتاب الذين اصطفينا من عبادنا فمنهم ظالم لنفسه ومنهم مقتصد ومنهم سابق بالخيرات بإذن الله ذلك هو الفضل الكبير. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لي فتحا مبينا، وافتح لنا وافتح لي فتحا قريبا، وعقلا كاملا وعلما نافعا، وعملا متقبلا ورزقا واسعا، وشفاء من كل داء، وشفاء من كل داء. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. شُکُر ژےٚ بنے، ثنا ژےٚ بنے، ژٕ کوٗت یاور چھُہم خۄدایا۔ شُکُر ژےٚ بنے، ثنا ژےٚ بنے، ژٕ کوٗت یاور چھُہم خۄدایا۔ منٛگِتھ تہٕ منٛگنَے حساب روٚستُے، بوٚرُتھ ژےٚ میونُے حلم خۄدایا۔ منٛگِتھ تہٕ منٛگنَے حساب روٚستُے، بوٚرُتھ ژےٚ میونُے حلم خۄدایا۔ بہٕ بنٛدٕ چونُے ژٕ میون آقا، بہٕ چون سٲیِل ژٕ میون داتا۔ بہٕ بنٛدٕ چونُے ژٕ میون آقا، بہٕ چون سٲیِل ژٕ میون داتا۔ یہِ رِشتہٕ بے شک مۄلُل چھُ کوٗتاہ، یہِ پوٗشِنم دم بدم خۄدایا۔ یہِ رِشتہٕ بے شک مۄلُل چھُ کوٗتاہ، یہِ پوٗشِنم دم بدم خۄدایا۔ سبق یۄہے دیُت مےٚ چٲنۍ یادن، بندس سنان چھُکھ ژٕ یوت دادن۔ سبق یۄہے دیُت مےٚ چٲنۍ یادن، بندس سنان چھُکھ ژٕ یوت دادن۔ ژٕ کرتہٕ میانٮ۪ن رٕتٮ۪ن ارادن نصیب پننُے کرم خۄدایا۔ ژٕ کرتہٕ میانٮ۪ن رٕتٮ۪ن ارادن نصیب پننُے کرم خۄدایا۔ بہٕ کم ظرف تَے بہٕ نوتوانا، بنیم ژےٚ ہیوٗ کتہِ مےٚ مہربانا۔ بہٕ کم ظرف تَے بہٕ نوتوانا، بنیم ژےٚ ہیوٗ کتہِ مےٚ مہربانا۔ مےٚ زر موٚنٛگمَے ژےٚ بوٚڑ خزانہ، مےٚ آیہِ تن تھووتھم خۄدایا۔ مےٚ زر موٚنٛگمَے ژےٚ بوٚڑ خزانہ، مےٚ آیہِ تن تھووتھم خۄدایا۔ شُکُر ژےٚ بنے، ثنا ژےٚ بنے، ژٕ کوٗت یاور چھُہم خۄدایا۔ چھُ خالدس بس بھروسہٕ چونُے، ژےٚ رُس چھُ کُس کارساز میونُے۔ چھُ خالدس بس بھروسہٕ چونُے، ژےٚ رُس چھُ کُس کارساز میونُے۔ نہ بیٛاکھ کانٛہہ زانٛہہ اِلا مےٚ مونُے، نہ بیٛاکھ کانٛہہ کینٛہہ دِیَم خۄدایا۔ نہ بیٛاکھ کانٛہہ زانٛہہ اِلا مےٚ مونُے، نہ بیٛاکھ کانٛہہ کینٛہہ دِیَم خۄدایا۔ واجب الاحترام امام محترم، صدر محترم، انتظامیہ مسجد شریف ہذا، سامعین محترم و مکرم، اللہ بزرگ برتر سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و صفات۔ درود و سلام، درود و رحمت، درود و برکات ٲسِن سارنٕے انبیاء کرام صلوات اللہ تعالی علیہم اجمعین، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ دینی مجلس ہٕنٛدِ وساطت دیُت پروردگارن ییٚمہِ علاقہٕ کٮ۪ن باادب تہٕ بااخلاق مسلمانن سۭتۍ شرفِ ملاقات۔ سوال چھُ پٲدٕ سپدان، أسۍ کیازِ چھِ بار بار مختلف مواقعن پٮ۪ٹھ، مختلف مقاماتن پٮ۪ٹھ جمع سپدان؟ غرض و غایت چھُ کیٛاہ؟ مقصد چھُ کیٛاہ؟ سٲری مسلمان چھِ ییٚمہِ کتھِ نِش واقف کہِ دُنیا چھُ اللہ تعالیٰ ہن اسہِ آخرتٕچ کھیتی کٔرمٕژ عطا۔ دراصل چھِ أسۍ سٲری آخرتُک گرٕ آباد کرنہٕ خٲطرٕ نماز پران، تلاوت کران، ذکر و اذکار کران، دینی مجالسن اندر شامل سپدان۔ کیازِ عربی پٲٹھۍ چھُ وننہٕ یِوان، "الدنیا مزرعۃ الآخرہ"، دُنیا ہسا چھُ آخرتٕچ کھیتی۔ As you sow, so shall you reap. یتھ ونن وٲلۍ ووٚن شیخ نور الدین، سٲری پٔرِو رحمت اللہ علیہ، یہِ ووکھ سونتے تہِ لونہٕ خردے، ونٛدس کرِہیس ٲش تہٕ تمتا۔ یہِ ووکھ سونتے تہِ لونہٕ خردے، ونٛدس کرِہیس ٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرساں اسم اللہ۔ مگر مسلمانو، پرٛٮ۪تھ کٲنٛسہِ مسلمانس چھُ دۄیہِ قٕسمُک مال و جائیداد، دۄیہِ قٕسمُک سامان، دۄیہِ قٕسمٕچ چھِ ذخیرٕ أکِس مسلمانس۔ سورہ کہف کِس آیس منٛز کرن رب العالمین امہِ کُے بیان۔ رب فرماوان، "المال والبنون"، مال تہٕ اولاد، "المال والبنون زینت الحیات الدنیا"۔ یِم اولاد چھُ ربن کٔرمٕتۍ عطا، یِمن تھٲینو سلامتی منٛز پروردگار۔ یُس یہِ مال چھُ کوٚرمُت ربن عطا، اتھ کٔرنو حلالس دۄہ کھۄتہٕ دۄہ برکت پروردگار۔ آمین۔ "المال والبنون زینت الحیات الدنیا"۔ مال، اولاد، یہِ گوٚو دُنیہٕچ زینت، دُنیہٕچ خوٗبصوٗرتی، دُنیہُک آسُن۔ مگر بیٚیہِ قٕسمُک مال، "والباقیات الصالحات خیر عند ربک ثوابا وخیر املا"۔ مگر باقی روزن وول اعمال صالحات۔ یُس باقی روزِ، اولاد روزن ییٚتھۍ، مال روزِ ییٚتھۍ، جائیداد روزِ ییٚتھۍ، رۄپے روزِ ییٚتھۍ، دینار روزِ ییٚتھۍ، درہم روزِ ییٚتھۍ، بنگلہٕ روزن ییٚتھۍ، باغ روزن ییٚتے۔ والباقيات الصالحات خير عند ربك ثوابا وخير أملا۔ مگر اگر اجر چھُو ضرورت، مگر اگر مزوٗرۍ چھو ضرورت پگاہ، امہِ خٲطرٕ چھُو ضروٗری سارنٕے مسلمانن، سُہ ترالُک مسلمان چھا، سُہ اسلام آبادُک مسلمان چھا، سُہ پلوامیُک مسلمان چھا، سُہ بڈگامیُک مسلمان چھا، سُہ عربُک مسلمان چھا، سُہ عجمُک مسلمان چھا، امہِ خٲطرٕ چھُ ضروٗری بیٚیہِ قٕسمُک تۄہہِ مال و جائیداد تھاوُن جمع، بیٚیہِ قٕسمُک ذخیرٕ تھاوُن جمع، بیٚیہِ قٕسمُک توشہٕ تھاوُن جمع۔ والباقيات الصالحات خير عند ربك ثوابا۔ اجر و ثواب لحاظ چھُ تۄہہِ سُہ تھاوُن یتھ رۄبن ووٚن، یہِ چھُ باقی روزن وول۔ تِم گٔے اعمال صالحات۔ بیٚیہِ توقع کہِ اعتبار، وۄمید کہِ اعتبار، اگر تۄہہِ ضرورت چھِ أسۍ گٔژھۍ پگاہ کامیاب کامران گژھٕنۍ، تیٚلہِ چھُ تۄہہِ ضروٗر یتھ کائناتس اندر اعمال صالحاتن ہُنٛد اہتمام کرُن۔ مگر مسلمانو، اعمال صالحات کرنس منٛز چھِ مسلمانن منٛز ترٛےٚ کردار۔ کٔژ کردار؟ ترٛےٚ کردار۔ سورہ فاطر، آیت نمبر 32، رۄب فرماوان، ثم أورثنا الكتاب الذين اصطفينا من عبادنا۔ امہِ برٛونٛہمہِ کتابہٕ یِم رۄبن سوزٕ، تورات، زبور، انجیل، یِم تِمن ہٕنٛدۍ حاملین ٲسۍ، تِم گُزرے۔ امہِ پتہٕ بنٲو اللہ تعالیٰ ہن کتابہِ ہٕنٛدۍ وٲرث پنٕنۍ بندٕ، یِم رۄبن منتخب کٔرۍ ییٚمہِ اُمت منٛز، یعنی اُمت محمد رسول اللہ صلی اللہ علیہ وسلم آیہِ قرآن مجیدُک حامل بیان کرنہٕ، قرآن مجید تُلن والِنۍ اُمت بیان کرنہٕ، قرآن مجیدس پٮ۪ٹھ باضٲبطہٕ طور پنٕنۍ لحظات و لمحات بسر کرنہٕ خٲطرٕ ذمہٕ دار ٹھہراونہٕ۔ یہِ قرآن مجیدُک پیغام چھُ تۄہہِ واتناوُن گرٕ گرٕ، قریہ قریہ، بستی بستی۔ رۄب فرماوان، امہِ پتہٕ کٔرۍ مےٚ پننیو بندو منٛز منتخب ییٚمہِ کتابہِ خٲطرٕ تِم، یِمن بہٕ بندٕ چھُس ونان، یِم یتھ اُمتس منٛز بسن وٲلۍ، لسن وٲلۍ، یتھ اُمتس ناو چھُ خیر اُمت، اُمت وسط، یتھ اُمتس ناو چھُ اُمت محمد صلی اللہ علیہ وسلم۔ أسی بنٲوۍ وۄنۍ اللہ تعالیٰ ہن ییٚمہِ کتابہِ ہٕنٛدۍ وٲرث، ییٚمہِ دیٖنٕکۍ وٲرث، ییٚمہِ دیٖنٕکۍ پکناون وٲلۍ۔ امہِ پتہٕ فرماوان رۄب، اتھ اندر چھِ ترٛیٚیہِ قٕسمٕکۍ کردار۔ گۄڈٕنیُک کردار، فمنهم ظالم لنفسه۔ اسہِ اندر چھِ اکھ جماعت، رۄب فرماوان، اُمت محمد صلی اللہ علیہ وسلم منٛز چھِ اکھ جماعت، گۄڈٕنِچ جماعت، فمنهم ظالم لنفسه۔ یِمو منٛز چھے اکھ جماعت، یِم پننِس نفسس سۭتۍ چھِ ظُلم کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ عبدالرشید چھُس ناو، عبدالرحمان چھُس ناو، فاروق احمد چھُس ناو، مشتاق احمد چھُس ناو، بشیر احمد چھُس ناو، فاطمہ چھُس ناو، کلثوم چھُس ناو۔ گۄڈٕنِچ جماعت چھے یِمو منٛز، یِم زن پننِس نفسس سۭتۍ چھِ ظُلم کران، یِم نہٕ فرٲیضن ہُنٛد مُکمل اہتمام کران، یِم نہٕ واجباتن ہُنٛد مُکمل اہتمام کران، یِم بُرٲین اندر مبتلا، یِم بدین اندر مبتلا، یِم بد اخلٲقی اندر مبتلا، یِم بے شرمی اندر مبتلا، یِم بے حیٲیی اندر مبتلا، یِم نافرمٲنی اندر مبتلا، یِم معصیتس اندر مبتلا۔ یہِ چھے گۄڈٕنِچ جماعت۔ دوٚیِم، ومنهم مقتصد، بیٛاکھ جماعت چھے یۄس درمیٲنی جماعت چھے۔ یِم کوٗشِش چھِ کران فرائض نکھٕ والنٕچ، واجبات نکھٕ والنٕچ، نوافلن ہُنٛد اہتمام کرنٕچ، ذکر و اذکار کرنٕچ، تلاوت کرنٕچ، اعمال صالحات کرنٕچ، لیکن لاکھ لاکھ کوشش کے باوجود ان سے بھی گناہ سرزد ہوتے ہیں۔ یِمن نِش تہِ چھِ گۄناہ سرزد گژھان، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھے دوٚیِم جماعت۔ ترٛیٚیِم جماعت چھے، ومنهم سابق بالخيرات بإذن الله۔ ترٛیٚیِم جماعت چھے یِم، یِمن اندر چھِ سٮ۪ٹھاہ برونٛٹھ پکان، یِم نیکی ہٕنٛزن کامٮ۪ن منٛز چھِ سبقت کران، یا رسول اللہ صلی اللہ علیہ وسلم، یِم فرٲیض تہِ نہ کھوالن، واجبات تہِ نہ کھوالن، نوافل تہِ نہ کھوالن، گۄناہو نِش تہِ پنُن پان بچاون، معصیت نِش تہِ پنُن پان بچاون، نافرمٲنی نِش تہِ پنُن پان بچاون۔ ذلك هو الفضل الكبير، ذلك هو الفضل الكبير۔ یِہوٚے گوٚو بوٚڑ فضل یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر عزیزو شفیقو، یِم غلط کرن وٲلۍ، اجتماع چھُ اَمے خٲطرٕ۔ تِم ہٮ۪ن سام، بہٕ تہِ چھُس تِمن منٛز، ژٕ تہِ چھُکھ تِمن منٛز۔ مےٚ تہِ چھُ غلط گوٚمُت، ژےٚ تہِ چھُے غلط گوٚمُت۔ کانٛہہ ما کرِ دعویٰ، بہٕ چھُس ہیرٕ نٲدِل گوٚمُت؟ نہ، كل بني آدم خطاء۔ طا چھُ مشدد۔ طا کیٛاہ چھُ؟ مشدد۔ امام صٲبس ترِ فکرِ، یِمو عربی پوٚر حفاظن ترِ فکرِ، علماہن ترِ فکرِ۔ یُس یہِ طا مشدد چھُ، علماء کرن بیان، كل بني آدم خطاء، پرٛٮ۪تھ کانٛہہ اولادِ آدم چھُ سٮ۪ٹھاہ زیادٕ خطا کار، سٮ۪ٹھاہ زیادٕ خطا کار، سٮ۪ٹھاہ زیادٕ گۄناہ گار۔ مگر یاد تھٲیزیو، پننٮ۪ن نفسن پٮ۪ٹھ ظُلم کرن والیو، پننٮ۪ن نفسن پٮ۪ٹھ زیادتی کرن والیو، پنُن معاشرٕ تبٲہی ہٕنٛدِس دہنس تام نِنہٕ والیو، شراب چنہٕ والیو، زار گِنٛدن والیو، ڈرگس اندر پنٕنۍ لحظات و لمحات بسر کرن والیو، بے حیٲیی کرن والیو، بے شرمی کرن والیو، یاد ہسا تھٲیزیو، تفسیر ابن کثیر کہِ حوالہٕ قتادہ رحمت اللہ علیہ کرن بیان۔ قتادہ رحمت اللہ علیہ کرن بیان، دۄہا بنیو اہلِ کتابن تہٕ مسلمانن درمیان سپُد پانہٕ ؤنۍ گُفت و شنید۔ أکِس جایہِ ٲسۍ مسلمان بِہِتھ، بیٚیہِ ٲسۍ اہلِ کتاب بِہِتھ۔ یِمن اسہِ برونٛہہ کتاب چھِ نٲزِل کرنہٕ آمُت، یہود، نصارا، یِمن چھِ ونان اہلِ کتاب۔ کیٛاہ چھِکھ ونان؟ اہلِ کتاب۔ اہلِ کتابن تہٕ مسلمانن درمیان سپُد گُفت و شنید۔ اہلِ کتاب ؤتھۍ مسلمانن کُن، دوٚپہکھ، نبينا قبل نبيكم۔ بڑٕ ہوشہٕ سان بوٗزِو، بڑٕ گوشہٕ سان بوٗزِو۔ فرمویکھ، نبينا قبل نبيكم، سون نبی چھُ تُہنٛدِس نبیَس برونٛٹھ۔ سٲری پٔرِو صلی اللہ علیہ وعلیہ الصلاة والسلام۔ نبينا قبل نبيكم، سون نبی چھُ تُہنٛدِس نبی صلی اللہ علیہ وسلم حض برونٛٹھ، وعلیہ الصلاة والسلام۔ وكتابنا قبل كتابكم، سٲنی کتاب چھِ تُہنٛزِ کتابہِ برونٛٹھ نٲزِل کرنہٕ۔ سٲنی کتاب چھِ تُہنٛزِ کتابہِ برونٛٹھ نٲزِل کرنہٕ آمٕژ۔ فنحن أولى بالله منكم، فنحن أولى بالله منكم۔ لہذا گٔے أسی اللہ تعالیٰ سٕنٛدۍ محبوب، لہذا چھِ أسی اللہ تعالیٰ ہس ٹٲٹھۍ، لہذا چھِ أسی اللہ تعالیٰ سٕنٛدۍ پیارے، لہذا چھِ أسی اللہ تعالیٰ سٕنٛدۍ خاص۔ کیازِ؟ سون نبی صلی اللہ علیہ وسلم وعلیہ الصلاة والسلام، سون نبی چھُ تُہنٛدِس نبیَس برونٛٹھ، سٲنۍ کتاب چھِ تُہنٛزِ کتابہِ برونٛٹھ۔ وقال المسلمون نحن أولى بالله منكم۔ نہ اہلِ کتابو، أسی چھِو محبوب تُہنٛدِ کھۄتہٕ در دربارِ حضرت اللہ۔ أسی چھِو پیارے تُہنٛدِ کھۄتہٕ، أسی چھِو ٹٲٹھۍ تُہنٛدِ کھۄتہٕ در دربارِ حضرت اللہ جل شانہ۔ دلیل کیٛاہ دِژٕکھ؟ ونبينا خاتم النبيين، ونبينا خاتم النبيين۔ سون نبی، سٲری پٔرِو صلی اللہ علیہ، پانے ٲسۍزیو پران۔ یُس نہٕ پرِ سُہ چھُ بخیل۔ یُس نہٕ پرِ، تٔمِس چھِ یتھ خطبہٕ ہیٚرِ پٮ۪ٹھ، یۄس رسول اکرم صلی اللہ علیہ وسلم اُمتس دِژ، بد دعا کوٚرمُت۔ رغم انفہ، نستہِ ژایہِ تٔمِس رب، تٔمۍ سٕنٛز نس گٔے خاک آلوٗد، یعنی سُہ گوٚو تباہ، سُہ گوٚو برباد۔ کُس؟ ییٚمِس نِش میون تذکرٕ آو کرنہٕ، امہِ پتہٕ پوٚرُن نہٕ درود صلی اللہ علیہ۔ لہذا ٲسۍزیو پانے پران۔ بہٕ چھُس یاد پاوان امہِ موٗجوٗب، مےٚ چھِ یہِ ذمہٕ دٲری امے موٗجوٗب۔ فرماکھ، نبينا خاتم النبيين۔ سون پیغمبر صلی اللہ علیہ وسلم چھُ تمام انبیاء کرامن پتہٕ سوزنہٕ آمُت، وۄنۍ چھُنہٕ یِمن پتہٕ کٕہٕنۍ تہِ نبی۔ یِنہٕ وول صلی اللہ علیہ وسلم۔ وكتابنا يقضي على الكتب التي كانت قبله۔ سانہِ کتابہِ کوٚر فٲصلہٕ، یِم امہِ برونٛہہ کتاب نٲزِل گٔے، وۄنۍ چھِ ٲخری کتاب قیامتس تام یِنہٕ وٲلۍ سٕنٛدِ خٲطرٕ القرآن۔ سونُے نبی صلی اللہ علیہ وسلم ٲخری نبی، سٲنی کتاب ٲخری کتاب۔ وۄنۍ کوٚر اعلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یاد تھٲیزیو، لڑاے تہٕ جھگڑٕ بغٲر۔ مسلم، کتاب الایمان۔ راوی چھُ حضرت انس بن مالک، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمووُکھ، والذی نفس محمد بیدہ، قسم چھُم تٔمِس ذاتِ مبارکہٕ سُنٛد، ییٚمہِ سٕنٛدِس دستِ مبارکس منٛز میون جانِ مبارک۔ قسم ہاون وول کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، والذی نفس محمد بیدہ لو يسمع بي من هذه الأمة يهودي ولا نصراني ثم يموت ولم يؤمن بالذي أرسلت به كان من أصحاب النار۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم قسم ہٲیِتھ، لو يسمع بي من هذه الأمة، وۄنۍ یُس تہِ ییٚمہِ اُمت منٛز بوزِ، سُہ اُمت اجابہ چھا، اُمت دعویٰ چھا، اوٚتتھ تام سُہ یہود اوسا یا نصارا اوسا، وۄنۍ یُس بوزِ، مبعوث آو فرماونہٕ، سوزنہٕ آو دُنیاہس کُن محمد رسول اللہ صلی اللہ علیہ۔ لا يسمع بي من هذه الأمة يهودي ولا نصراني۔ اوٚتتھ تام سُہ یہود اوسا، نصارا اوسا، مجوس اوسا، دہریہ اوسا، ملحد اوسا، بت پرست اوسا، صنم پرست اوسا، مشرک اوسا، بے دین اوسا، نافرمان اوسا، معصیتس منٛز گرفتار اوسا۔ لا يسمع بي من هذه الأمة يهودي ولا نصراني ثم يموت ولم يؤمن بالذي أرسلت به۔ ژےٚ بوٗزُتھ سوزنہٕ آو دُنیاہس کُن رہبر تہٕ رہنما کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمے چھِنا ٲخری رہبر؟ کِنہٕ بیٚیہِ کانٛہہ چھُ؟ مذہب دار کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ۔ پیغمبر کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ۔ وۄنۍ ییٚمۍ یہِ بوٗز، سُہ اوٚتتھ تام کیٛاہ اوس؟ مگر اگر نہٕ تٔمۍ تتھ پٮ۪ٹھ اوٚن ایمان، یہِ بہٕ تٔمِس کُن ہٮ۪تھ آس، اگر نہٕ تٔمۍ تتھ پٮ۪ٹھ اوٚن ایمان، یہِ بہٕ تٔمِس کُن ہٮ۪تھ آس، تِم کیٛاہ آیہِ ہٮ۪تھ؟ تِم کیٛاہ آیہِ ہٮ۪تھ؟ یہِ چھُ پیغام، لڑایہِ تہٕ جھگڑٕ بغٲر۔ تِم کیٛاہ آیہِ ہٮ۪تھ؟ تِمو فرمو پانے، ألا، ابو داؤد، کتاب السنہ، ألا إني أوتيت الكتاب ومثله معه۔ خبردار، مےٚ آیہِ اکھ کتاب دِنہٕ، بیٚیہِ کتابہِ ہیوٗ بیٛاکھ چیٖز۔ اکھ کتاب، بیٚیہِ کتابہِ ہیوٗ بیٛاکھ۔ اکھ کتاب، بیٚیہِ کتابہِ ہیوٗ۔ اکھ کتاب، بیٚیہِ کتابہِ ہیوٗ بیٛاکھ چیٖز۔ یِم چھِ زٕ لٲزمہِ ملزوٗم، اکٲے چلہِ نہٕ۔ کتاب تہِ ضروٗری، دوٚیِم چیٖز تہِ ضروٗری۔ دوٚیِم چیٖز، تتھ کیٛاہ چھِ ونان؟ حدیث رسول صلی اللہ علیہ۔ بس کتاب ہٮ۪تھ بیٚیہِ کتابہِ ہیوٗ بیٛاکھ چیٖز، تٔتھۍ چھِ ونان حدیث رسول صلی اللہ علیہ وسلم۔ یِم دۄشوے چیٖز چھِ رٹٕنۍ لازمہِ، لازمہِ۔ إني تارك فيكم الثقلين، إني تارك فيكم شيئين، إني تركت فيكم أمرين۔ مسلمانو، بہٕ چھُس تۄہہِ نِش زٕ گوٚبۍ چیٖز ترٛاوان۔ مسلمانو، بہٕ چھُس تۄہہِ نِش زٕ چیٖز ترٛاوان۔ مسلمانو، بہٕ چھُس دۄیہِ قٕسمٕکۍ احکامات ترٛاوان تۄہہِ نِش۔ لن تضلوا ما إن تمسكتم بهما۔ لڑایہِ تہٕ جھگڑٕ بغٲر نہ گٔژھِو مٲلی طور کمزور، نہ گٔژھِو سمٲجی طور کمزور، نہ گٔژھِو سیٲسی طور کمزور، نہ گٔژھِو اخلٲقی طور کمزور، نہ گٔژھِو حیاہس منٛز کمزور، نہ گٔژھِو کردارس منٛز کمزور، نہ گٔژھِو علمس منٛز کمزور، نہ گٔژھِو مالس منٛز کمزور، نہ گٔژھِو دُنیاہس اندر کُنہِ تہِ صوٗرتس اندر کمزور۔ ییٚلہِ تِمن دۄن چیٖزن کٔرِو مضبوٗطی سان تھپھ، مضبوٗطی سان، مضبوٗطی سان تھپھ۔ مسلمان چھِکھ ونان، اکھ چھُ سون پیغمبر خاتم النبیین صلی اللہ علیہ، بیٚیہِ چھِ سٲنۍ یہِ کِتاب، أمی کوٚر تمام کِتابن ہُنٛد فٲصلہٕ۔ وۄنۍ چلہِ نہٕ تورات، وۄنۍ چلہِ نہٕ زبور، وۄنۍ چلہِ نہٕ انجیل، چلیا؟ آیاو ہٮ۪تھ۔ گوٚبرۍ میٲنۍ تھاوان یاد، آیاو ہٮ۪تھ توراتُک ورق فاروق اعظم، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ نظر پیٚیہِ محمد رسول اللہ صلی اللہ علیہ۔ تورات پران فاروق اعظم رضی اللہ تعالیٰ عنہ۔ غضبناک گٔے، رویہِ مبارکس گوٚو، شکلہِ مبارک، رنگہِ مبارک گٔے تغیر۔ نبی رحمت صلی اللہ علیہ وسلمس رنگہِ مبارک گوٚو سرخ جناب محمد رسول اللہ صلی اللہ علیہ۔ ابا بکر صدیق تہِ اوس مجلس اندر۔ ابا بکر صدیقن ژیوٗن رضی اللہ تعالیٰ عنہ۔ فاروق اعظم سٕنٛز یہِ حرکت گٔے نہٕ پسند جناب محمد رسول اللہ صلی اللہ علیہ۔ ثکلتک امک یا عمر، ثکلتک امک یا عمر۔ اے عمر، وۄد یا ودن واجنیو۔ اے عمر، وۄد یا ودن واجنیو، چھُکھ نہ وٕچھان؟ ناراض گوٚوُے محمد رسول اللہ صلی اللہ علیہ۔ ژٕ کیازِ چھُکھ تورات پران ییٚلہِ قرآن آسہِ برونٛہہ کنہِ، ییٚلہِ برونٛہہ کنہِ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ ییٚلہِ فاروق اعظمن یہِ ژیوٗن، میانہِ توراتُک ورق پرنہٕ سۭتۍ گٔے مےٚ ناراض محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو دِژاے ایکسپلینیشنہِ جواب، یِمو وناو، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ یِمو دِژاو جواب پننہِ طور، مگر یورٕ روٗد نہٕ خاموش۔ والذی نفسی بیدہ، فرموس، قسم چھُم تٔمۍ سُنٛد، ییٚمۍ سٕنٛدِس دستِ مبارکس منٛز میون جانِ مبارک۔ لو کان موسیٰ حیا لما وسعہ الا اتباعی۔ ہرگاہ موسیٰ صٲب زِندٕ تہِ آسہِ ہے، تٔمِس تہِ اوس نہٕ چارے پتہٕ پتہٕ پکنس کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اڑٮ۪ن روایتن اندر، لو کان موسیٰ حیا ثم اتبعتموہ وترکتمونی لضللتم عن سواء السبیل۔ ترال کہِ مسلمان، ژٕ تھاو یاد، ژٕ چھُکھ باغٲرت۔ ژےٚ چھے نوٗر صٲبس یہِ شخصیت ترالس منٛز ؤژھمٕژ۔ قبر کٔرنکھ لۄکٹِس نوٗر صٲبس تہِ، بٔڑِس نوٗر صٲبس تہِ پُرنوٗر پروردگار۔ تُہنٛدٮ۪ن سارنٕے امواتن سان، میانٮ۪ن امواتن سان۔ ژےٚ چھے اشارے یوت ضروٗرت۔ ترالس اندر چھُس بہٕ کھُل کے کتھ کران، کیازِ یہِ چھُ روٗدمُت علمُک منبع۔ تھٲینو علمس سۭتۍ وابستہٕ پروردگار، کٔرنو قرآن و سنتُک فہم عطا۔ آمین یا رب العالمین۔ یہاں مجھے کوئی ڈر نہیں رہتا ہے۔ ییٚتہِ چھُس بہٕ علم والٮ۪ن سۭتۍ کتھ کران، ییٚتہِ چھُس بہٕ سمجھان a word to the wise، ییٚتہِ چھُس بہٕ سمجھان اکھ اشارہ کافی۔ ییٚتہِ چھنہٕ مےٚ زیادٕ اِلابریٹ کرنٕچ ضروٗرت کینٛہہ، ییٚتہِ چھنہٕ مےٚ زیادٕ وضاحت کرنٕچ ضروٗرت کینٛہہ۔ تۄہہِ چھِو یِم سٲری چیٖز سماعت فرمٲومٕتۍ، تِمن سارنٕے علماہن کٔرِن قبر پُرنوٗر پروردگار، لحد پُرنوٗر پروردگار، چانٮ۪ن تہٕ میانٮ۪ن امواتن سان۔ آمین یا رب العالمین۔ فرماوان چھِ، اے عمر، ہرگاہ موسیٰ صٲب زندہ آسہِ ہے۔ ہاں، سون چھُ ایمان، قبرن منٛز چھِ تِم زندہ۔ زمین ہیٚکہِ نہٕ پیغمبرانِ عظام علیہم الصلوۃ والسلامن گزند واتنٲیِتھ، مگر سۄ زندگی چھِ الگ۔ تتھ زندگی گژھِ نہٕ قیاس دُنیٲیی زندگی پٮ۪ٹھ۔ سۄ زندگی چھِ الگ۔ تمہِ زندگی ہُنٛد معاملہٕ ہٮ۪کو نہٕ أسۍ قیاس کٔرِتھ دُنیٲوی زندگی پٮ۪ٹھ کینٛہہ۔ فرموس، اگر موسیٰ صٲب زندٕ تہِ آسہِ ہے علیہ الصلوۃ والسلام، پتہٕ اگر تُہۍ موسیٰ صٲبس پتہٕ پتہٕ پٔکِہِو، مےٚ ترٛٲیِہِو، موسیٰ صٲب چھُ وقتُک پیغمبر روٗدمُت، ہرگاہ تُہۍ مےٚ ترٛٲیِتھ پٔکِہِو کٔمِس پتہٕ پتہٕ؟ موسیٰ علیہ السلامس پتہٕ پتہٕ۔ میون نہٕ فتوا، فتوا دِنہٕ وول محمد رسول اللہ، تنبیہ کرن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثم اتبعتموه وتركتموني، تٔمِس پتہٕ پتہٕ پٔکِہِو، مےٚ ترٛٲیِہِو، لضللتم عن سواء السبیل، سیٚزِ وتہِ نِش گٔژھِو گمراہ، سیٚزِ وتہِ نِش گٔژھِو۔ وۄنۍ یِم آز کتاب و سنت ترٲیِتھ بیٚین وتن پتہٕ پتہٕ چھِ پکان، بیٚین فرقن پتہٕ پتہٕ چھِ پکان، بیٚین فکرن پتہٕ پتہٕ چھِ پکان، تِم کتٮ۪س چھِ؟ غور کٔرۍزیو پانے۔ مگر یِم ظلم کرن وٲلۍ پننِس نفسس، تِم تھٲیزیو یاد۔ مسلمانو ووٚنُکھ، أسی چھِ ٹٲٹھۍ رۄبس نِش۔ سانہِ کتابہِ کوٚر باقٕے تمام کتابن ہُنٛد فٲصلہٕ۔ سٲنۍ نبی صلی اللہ علیہ وسلم ہن مۄکلٲو نبوت، وۄنۍ یی نہٕ نبی، وۄنۍ چھُ ٲخری نبی محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان تہٕ اہلِ کتاب چھِ کران پانہٕ ؤنۍ بحث۔ ربن کوٚر نٲزِل، فانزل اللہ تعالی، ربن کوٚر نٲزِل۔ نٲزِل کیٛاہ کوٚرُن؟ سورہ نساءٕچ آیت 123، 124، 125، 126۔ پٔرۍزیو تُہۍ۔ کیٛاہ ووٚننکھ؟ لیس بامانیکم ولا امانی اہل الکتاب۔ مسلمانو، بحثہٕ سۭتی یوت کرِ نہٕ فٲصلہٕ، تُہنٛزِ بحثہٕ سۭتۍ پروردگار۔ فٲصلہٕ گژھن وول چھُنہٕ نہ تُہنٛدٮ۪ن آرزوہن مطابق، نہ اہلِ کتابن ہٕنٛدٮ۪ن آرزوہن مطابق۔ تُہۍ کٔرِو پانہٕ ؤنۍ بحث، تُہۍ دٔپِو، أسی چھِ بہتر، أسی چھِ بہتر، أسی چھِ بہتر۔ لیس بامانیکم ولا امانی اہل الکتاب۔ فٲصلہٕ گژھِ نہٕ ہُمن ہٕنٛزِ خٲہِشہِ پٮ۪ٹھ کینٛہہ، نہ تُہنٛزِ خٲہِشہِ پٮ۪ٹھ کینٛہہ۔ یاد تھٲیزیو، ومن یعمل سوءا یجز بہ۔ یُس تہِ غلط کرن وول، تٔمِس یی تمیُک سزا ضروٗر دِنہٕ در دربارِ حضرت اللہ۔ ولا یجد لہ من دون اللہ ولیا ولا نصیرا۔ غلط کرن وٲلِس آسہِ نہٕ کٕہٕنۍ مدتس، غلط کرن وٲلِس آسہِ نہٕ کٕہٕنۍ دوست در دربارِ حضرت اللہ۔ کامیٲبی چھنہٕ ناوو سۭتۍ، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ یی پروا، یی ونوا، شراب تہِ چٮ۪وان أسی، زار تہِ گِنٛدان أسی، آن لاین گیمبلنگ تہِ کران أسی، بے حیٲیی تہِ کران أسی، بے شرمی تہِ کران أسی۔ حالت چھِ یہِ تہِ کہِ خاندار چھُ خاندارنہِ ماران، خاندارِنۍ چھِ خاندارس ماران، نیٚچوٗ چھُ مٲلِس ماران، اور مول چھُ نیٚچوِس بیزار گوٚمُت۔ یتھ معاشرس منٛز گوٚمُت چھا؟ وجہ، وجہ، أسۍ چھِ ژھٔڑی آرزو، أسۍ چھِ ژھوٚرُے بحث کران، أسۍ چھِ ژھوٚرُے خواہشاتن پٮ۪ٹھ کامیٲبی ہُنٛد دارمدار گٔنٛزراوان۔ مےٚ ہسا چھِ کتھ تٔرمٕژ فکرِ، بٕے گوس، نحن اولیٰ باللہ، أسی گٔے رب العالمینس محبوب۔ ربن دیُت جواب اہلِ کتابن تہٕ مسلمانن، ژھڑٮ۪ن آرزوہن پٮ۪ٹھ چھُنہٕ فٲصلہٕ گژھن وول۔ کامیٲبی چھِ دیانت دٲری، کامیٲبی چھِ ایماندٲری، کامیٲبی چھِ امانت دٲری، کامیٲبی چھِ تقویٰ گُزٲری، کامیٲبی چھِ پرہیزگٲری۔ یوٚتام نہٕ تُہۍ پرہیزگار بٔنِو، ماہِ رمضان چھُ یِنہٕ وول۔ روزٕ تھٲیتو 30 بجاے 35، 35 بجاے 40 نفل روزٕ تہِ تھٲیتو۔ 29 دۄہ بجاے تھٲیتو، 30 دۄہ بجاے تھٲیتو 35 دۄہ، 36 دۄہ، 40 دۄہ نفل روزٕ ہٮ۪تھ۔ مگر لعلکم، یوٚتام نہٕ تُہۍ پرہیزگار بٔنِو، یوٚتام نہٕ تُہۍ کھوژوٕنۍ بٔنِو، یوٚتام نہٕ تُہۍ دیانت دار بٔنِو، یوٚتام نہٕ تُہۍ امانت دار بٔنِو، یوٚتام نہٕ تُہۍ با اخلاق بٔنِو، یوٚتام نہٕ تُہۍ نیکی کرن وٲلۍ بٔنِو، توٚتام دیٖوٕ نہٕ کامیٲبی پروردگار۔ دیٖوا؟ نہ، کینٛہہ دیٖوٕ نہٕ کامیٲبی۔ اوے ییٚلہِ پرٛژھناو مسلم شریف کہِ حوالہٕ، نواس بن سمعان، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ سألت رسول اللہ صلی اللہ علیہ وسلم عن البر والإثم۔ عرض آو کرنہٕ، اسہِ تٲرِو فکرِ نیکی کیٛاہ گٔے، گۄناہ کیٛاہ گوٚو؟ یُس گۄناہ آز گۄناہٕے چھُنہٕ باسان۔ آز چھِ لچھِ بٔدۍ شرابس منٛز مُبتلا۔ مےٚ نِش آو نفر، دوٚپُن، مےٚ کٔر ترٛیٚیہِ لٹہِ کوٗشش جموں توی کٔدلس پٮ۪ٹھ خۄدکٔشی کرنٕچ۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ مگر یُتھُے خۄدکٔشی کرنہِ اوسُس نیران، مےٚ چھِ زٕ بچی کِنہٕ ترٛےٚ بچی، مےٚ آسہٕ پٮ۪وان تِم ترٛےٚ بچی یاد، بہٕ اوسُس رُکان۔ مےٚ پرٛژھمَس، خۄدکٔشی کرنہِ کیٛازِ درٛایکھ؟ دوٚپُن، 32 لچھ رۄپیہِ چھِم قرض۔ کوٗتاہ؟ 32 لچھ رۄپیہِ۔ مےٚ دوٚپُس، کَمیُک چھُے قرض؟ دوٚپُن، شرابُک قرض۔ دوٚپُن، شراب چھُس تیوٗتاہ چٮ۪وان، منٛزٕ چھِ 12 بجان مےٚ سڑکہِ پٮ۪ٹھٕے۔ دوٚپُن، منٛزٕ چھِ علاوٕے پہم گژھان بوتلہِ۔ تُہۍ ما لایِو کران کانٛہہ؟ لایِو کٔرۍزیو نہٕ کانٛہہ، یہِ چھو بددیانتی، یہِ چھو خیانت۔ اگر لایِو کٔرِو، گۄڈَے ووٚن اَسہِ موبایل کٔرۍزیو بنٛد۔ حالات روزیو سمجھان، تُہۍ چھِو دانا انسان، تُہۍ چھِو نہٕ کمزور انسان۔ مےٚ دوٚپمَس، کیٛاہ دٔلیٖل؟ دوٚپُن، منٛزٕ چھِم 12، 1 بجان سڑکہِ پٮ۪ٹھٕے، منٛزٕ چھِ بوتل کھنٛڈ علاوٕے گژھان، تِم چھِ ونان بدل ناو تہٕ۔ دوٚپُن، منٛزٕ چھُ پیک گژھان علاوٕے، اکھ پیکا علاوٕے۔ دوٚپُن، منٛزٕ چھِ فجر بانگ تہِ پران سڑکہِ پٮ۪ٹھٕے، سڑکہِ پٮ۪ٹھٕے۔ چنہٕ وٲلۍ کم چھِ؟ کارٕبار کرن وٲلۍ کم چھِ؟ زار گِنٛدن وٲلۍ کم چھِ؟ ژےٚ چھُے شک میون نیٚچوٗ چھُ سیلبس کور کران، یہِ چھُ آن لاین گیمبلنگ گِنٛدان۔ مےٚ نِش چھِ رپورٹ، 21 لچھ رۄپیہِ چھِ ہٲرمٕتۍ آن لاین زار گِنٛدنس پٮ۪ٹھ۔ آن لاین زار گِنٛدنس پٮ۪ٹھ۔ کاش مسلم شریفُک حدیث آسہِ ہے بوٗزمُت۔ فرمووُکھ، یُس اکھ گیم چھُ گِنٛدان زارٕچ، اکھ گیم زارٕچ، یوٚتام سُہ زار چھُ گِنٛدان، توٚتام چھُ آسان سورٕ سٕنٛدِس خوٗنس منٛز یا سورٕ سٕنٛدِس مازس منٛز تٔمۍ سُنٛد اَتھٕ۔ یوٚتام سُہ زار چھُ گِنٛدان، اکھ گیم گِنٛدتن، زٕ گیم گِنٛدتن، یوٚتام گیم چھُ گِنٛدان، توٚتام چھُس آسان سورٕ سٕنٛدِس مازس منٛز زن اَتھٕ، سورٕ سٕنٛدِس خوٗنس منٛز زن اَتھٕ، یوٚتام سُہ زار چھُ گِنٛدان۔ کم چھِ گِنٛدن وٲلۍ؟ مسلمان جوان۔ کم چھِ گِنٛدن وٲلۍ؟ مسلمان کورِ۔ نہ صرف لڑکے یوت، مسلمان کورِ چھِ شراب چنہٕ واجنہِ، مسلمان کورِ چھِ آن لاین گیمبلنگ گِنٛدن واجنہِ۔ میانیو عزیزو، نواس بن سمعان رضی اللہ تعالیٰ عنہ کرن بیان، اسہِ پرٛژھ رسول اللہ صلی اللہ علیہ وسلم ہس، عن البر والاثم، اسہِ ؤنِو نیکی کتھ چھِ ونان، گۄناہ کتھ چھِ ونان؟ غور کٔرۍزیو۔ فرمووُکھ، فقال، البر حسن الخلق، نیکی گوٚو حسن اخلاق۔ ییٚمِس اخلاق رو، ییٚمِس حیا رو، ییٚمِس شرم رو، ییٚمِس مانُن زانُن رو، اذا لم تستحی فاصنع ما شئت۔ بے حیا باش، ہر چہ خواہی۔ بے حیا باش، ہر چہ خواہی۔ برونٛٹھ کُن تہِ کرٕ بہٕ امِچ وضاحت۔ الایمان بضع و سبعون شعبہ، فافضلها قول لا الہ الا اللہ، وادناها اماطۃ الاذی عن الطریق، والحیاء شعبۃ من الایمان۔ ایمانس چھو 60 یا 70 کھۄتہٕ زیادٕ لنجہِ۔ بٔڑ لوٚنٛڈ چھو ایمانٕچ۔ سُہ گوٚو قولِ لا الہ، ییٚمۍ لا الہ الا اللہ سمجھ۔ ترالٕکۍ مسلمانن اگر سمجھمُت چھُ لا الہ الا اللہ، مبارک۔ برونٛٹھ کُن کرٕ بہٕ وضاحت اگر زِندٕ تھووُس ربن ییٚتھۍ مجلس منٛز۔ فرمووُکھ، بٔڑ لوٚنٛڈ چھو امِچ لا الہ الا اللہ پرُن، امیُک تقاضہٕ پوٗرٕ کرٕنۍ۔ لۄکٕٹ لوٚنٛڈ چھو امہِ ایمانٕچ، اگر سڑکہِ پٮ۪ٹھ آسہِ تکلیف دہ چیٖز، سُہ ڈالُن، سُہ تھوٚد تُلُن۔ اور امِچ اکھ لوٚنٛڈ چھو، والحیاء شعبۃ، حیا چھو امہِ ایمانٕچ اکھ لٔنٛڈ۔ ییٚمِس حیا رو، ییٚمِس اخلاق رو، ییٚمِس شرم رو، ییٚمِس مانُن زانُن رو، تٔمِس رو ایمان۔ بے حیا ترٛوو یلہٕ اسلامن، بے حیا ترٛوو یلہٕ محمد رسول اللہ۔ ییٚلہِ عرض آو کرنہٕ، نیکی کیٛاہ گٔے؟ البر حسن الخلق، رُت اخلاق، رُت کردار، یِہوٚے گٔے نیکی۔ رُت اخلاق گٔے نیکی۔ ییٚمِس اخلاق گوٚو رُت حٲصِل، سُہ کتھ درجس اندر چھُ؟ ابو داؤدُک حدیث 4798۔ عائشہ الصدیقہ الطاہرہ رضی اللہ عنہا چھِ راویہ حدیث۔ فرمان، ان المؤمن لیدرک بحسن خلقہ درجۃ الصائم القائم۔ روزدٲری ؤژھ نزدیٖک، از گوٚو 25 شعبان، تی گوٚوا؟ 25 شعبان، 5 دۄہ روٗدۍ روزدٲری یا 4 دۄہ۔ گوٚبرو یاد تھٲیِو، کۭتِس کالس تھاوو روزٕ؟ 29 یا 30 دۄہن، 29 یا 30 دۄہن۔ بشارت کیٛاہ چھِ؟ من صام رمضان ایمانا واحتسابا غفر له ما تقدم۔ ییٚمۍ ایمان سان بیٚیہِ اجرٕچ نیت سان روزٕ تھایہِ، یِم پٔتِم گۄناہ آسنس تِم کرٮ۪س معاف۔ یہِ روزدٲری چھِ کٔژن دۄہن؟ 29 یا؟ یُتُے چھُسا اجر؟ نہ۔ اگر مسلم کتاب الصیام پٔرمٕژ آسہِ، فرمووُکھ، "من صام یوما فی سبیل اللہ"، ییٚمۍ اکھ دۄہ روزٕ تھایہِ رۄبہٕ سٕنٛزِ وتہِ منٛز۔ کٔژ دۄہ روزٕ؟ "بعد اللہ وجہہ عن النار 70 خریفا"۔ أمۍ سُنٛد روے چھُ رٹان 70 ؤری مسافت دوٗر نارِ جہنم نِش پروردگار۔ اکہِ دۄہ روزٕ سۭتۍ، اکہِ دۄہ۔ مگر ییٚمِس حسنِ اخلاق گوٚو حٲصِل، یی چھُ مےٚ وَنُن، ییٚمِس حسنِ اخلاق گوٚو حٲصِل، عائشہ فرماوان، فرموو میٲنۍ سردار صلی اللہ علیہ، "ان المؤمن لیدرک بحسن خلقہ"، مومن چھُ واتان پننہِ حسنِ اخلاق سۭتۍ کتھ درجس؟ درجۃ الصائم القائم۔ اللہ اکبر۔ ؤری کِس ؤریس چھُس لیکھان روزدار پروردگار، ؤری کِس ؤریس چھُس لیکھان قیام کرن وول ذاتِ پاکِ حضرت اللہ۔ تیٚلہِ سا اتھ تُلِن تھوٚد۔ از یتھ مسجد شریفس اندر کانٛہہ مسلمان پنگلش ترال چہِ مسجد منٛز، جامع مسجد منٛز، ییٚمۍ ؤریس پوٚر تہجد برابر، ییٚمِس نہٕ اکھ تہجد تہِ پیوٚو، بہٕ چھُس نہٕ تِمن منٛز کینٛہہ، بہٕ چھُس سیوٚد سٹریٹ فاروٲرڈ نفر۔ مےٚ پیوٚو، مگر کانٛہہ چھا ییٚمِس نہٕ ؤریس پیوٚوُے؟ ہیٚکہِ ٲسِتھ، بہٕ کرٕ نہٕ اِنکار۔ مگر اگر حسنِ اخلاق آسہِ، اگر کُنہِ ساتہٕ پیٚیہِ تہِ، ؤری کِس ؤریس لیکھی زن تہِ تہجد گزار پروردگار، ؤری کِس ؤریس لیکھی زن تہِ روزدار ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ ژٕ حسنِ اخلاقُک مالک بنکھ، چانہِ زندگی سۭتۍ انہِ کائناتس انقلاب پروردگار۔ مقبل بن ہادی الوادی، مقبل بن ہادی الوادی، 16-17 ؤری برونٛٹھ گُزریو یہِ یمنُک عالم۔ کتیُک عالم؟ ناو چھُس مقبل بن ہادی الوادی۔ 16-17 ؤری برونٛٹھ گُزریو۔ یہِ چھُ تیوٗتاہ عظیٖم عالم، مےٚ کُن تھٲیزیو توجہ۔ یُس اتھ یمنس منٛز بیٛاکھ عٲلم چھُ گُزریومُت، امام شوکانی، ییٚمۍ سُنٛد تفسیٖر چھُ فتح القدیر۔ شاید آسہِ نہٕ تۄہہِ نِش کینٛہہ، شاید آسہِ نہٕ مُسلمانن نِش وُنہِ کینٛہہ، سُہ چھُنہٕ تیوٗتاہ مُسلمان زانان سُہ تفسیٖر فتح القدیر۔ میانیو عزیزو، میانیو شفیقو، یُس یہِ مقبل بن ہادی الوادی چھُ، یہِ اوس نہٕ گۄڈَے عالم، یہِ اوس یمنہٕ کہِ غریٖب خاندانُک فرد، یمنہٕ کہِ غریٖب خاندانُک فرد۔ یہِ آو مٔزوٗرۍ کرنہِ، کٲم ژھانٛڈنہٕ خٲطرٕ مملکت سعودیہ عربیہ۔ مکس منٛز میٖجِس جاے أکِس ہوٹلس منٛز نوکری، جاڑو دِنُک، صفٲیی کرنُک۔ کتہِ؟ مکس منٛز۔ مکس منٛز آو اکھ عمرہ کرن وول، أمۍ أنۍ کتاب سۭتۍ۔ کتابہِ اوس ناو کتاب التوحید، شیخ الاسلام محمد بن عبد الوہاب سٕنٛز رحمت اللہ علیہ۔ محمد بن عبد الوہاب سٕنٛز کتاب أنۍ أمۍ سۭتۍ، أمۍ عمرہ کرن وٲلۍ۔ یِہے دِژٕن أمِس صاحبس مقبل بن ہادی الوادی، از چھُ پرُن رحمت اللہ علیہ۔ میانیو عزیزو، میانیو شفیقو، دوٚپنس، گوٚبرا، بہٕ چھُسے اسلامُک نمایندٕ، یہِ کتاب پر، یہِ کتاب۔ میانہِ زندگی منٛز آوا کانٛہہ اسلامس کُن؟ آوا؟ میانہِ اخلاق سۭتۍ آوا کانٛہہ نمازِ کُن؟ میانہِ اخلاق سۭتۍ آوا کانٛہہ حیاہس کُن، کردار کُن، شرمدٲری کُن، قرآن پرنس کُن؟ مسجد منٛز آوا کانٛہہ میانہِ اخلاق سۭتۍ؟ آوا؟ میانیو عزیزو، دوٚپنس، یہِ چھے کتاب، یتھ چھے ناو کتاب التوحید، یہِ پٔرۍزِ۔ أمۍ پٔر یہِ کتاب، اتہِ وٕچھِن توحیدس پٮ۪ٹھ دلیل، اتہِ وٕچھِن رسالتس پٮ۪ٹھ دلیل، اتہِ وٕچھِن باقی باقی دلائل، یِمے وٕچھِن وضاحت سان قرآن و حدیث چہِ روشنی اندر۔ أمِس بڑیو شوق علمُک۔ وجہ بنیو أمِس عمرہ کرن وٲلۍ سٕنٛز یہِ کتاب پیش کرٕنۍ۔ اوے چھِ ونان، نیکی سے نیکی جنم لیتی ہے۔ ییٚلہِ ژٕ اخلاق وول بنکھ، چانہِ زندگی تہِ یی انقلاب۔ یُس ژےٚ سٲتھی آسی، تٔمۍ سٕنٛز زندگی تہِ بدلہِ چانہِ تہٕ میانہِ اخلاق سۭتۍ۔ نہ تحریر سے ممکن، نہ تقریر سے ممکن۔ جو کام انسان کا کردار کر سکتی ہے۔ میون تقریر چھُنہٕ تیوٗتاہ مؤثر کینٛہہ، یوٗتاہ میون کردار ہیٚکہِ ٲسِتھ، یوٗتاہ چون کردار ہیٚکہِ ٲسِتھ۔ رسول اللہ صلی اللہ علیہ وسلم اوٚن کردار سۭتۍ کائناتس اندر بدلاو۔ تِہُنٛد اخلاق اوس، وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ تٔمۍ سٕنٛدۍ اخلاقن اوٚن دُنیاہس بدلاو۔ تتھ چھِ ونان میکر آف ہسٹری، اکھ گوٚو کریٹڈ بائی ہسٹری۔ تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ۔ اکھ گوٚو یُس ہسٹری تھوو زِندٕ، تاریخن تھوو زِندٕ، تٔمِس چھِ ونان کریٹڈ بائی ہسٹری۔ بیٛاکھ گوٚو میکر آف ہسٹری، ییٚمہِ سۭتۍ تاریخ بنے۔ A big revolution in a short period۔ أکِس شارٹ پیریڈس منٛز یوٗتاہ بوٚڑ بدلاو، سۄ بستی بدلٲوٕن، یتھ بستی متعلق وننہٕ چھُ یِوان، "وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِّنَ النَّارِ فَأَنْقَذَكُمْ مِنْهَا كَذَلِكَ يُبَيِّنُ اللَّهُ لَكُمْ آيَاتِهِ لَعَلَّكُمْ تَهْتَدُونَ۔" یہِ بستی ٲس وٲژمٕژ جہنم کِس بٔٹھِس تام۔ یِتھ پٲٹھۍ أسۍ چھِ آز پریشان، سانٮ۪ن نوجوانن گوٚو کیٛاہ، سانٮ۪ن کورٮ۪ن گوٚو کیٛاہ، سانٮ۪ن خاندرٕ والٮ۪ن گوٚو کیٛاہ؟ خاندرٕ والٮ۪ن متعلق چھِ شکایت، تِم چھِ بد اخلٲقی منٛز مبتلا۔ چھا؟ چھا؟ یِم خاندرٕ وٲلۍ چھِ، تِمن متعلق چھِ شکایت، تِمن رو اخلاق، تِمن رو کردار، تِمن رو شرمدٲری، تِمن رو رٕژر، تِمن رو خیر، تِمن رو بلٲیی۔ راتھٕے آسہِ اتھ معراج بوٗزمُت۔ معراجس منٛز ٲس توٚنٛدرس منٛز تِم، یِم زالنہٕ ٲسۍ یِوان توٚنٛدرس منٛز۔ ییٚلہِ نہ رسول اکرم صلی اللہ علیہ وسلمس ہاونہٕ آیہِ، اتہِ ٲسۍ یِم دزان، یِم ٲسۍ الٹہٕ آمٕتۍ اویزان کرنہٕ۔ اللہ اکبر۔ یِمن اوس نار تلہٕ دزان، یِم ٲسۍ نارٕ سۭتۍ، امہِ کہِ جوشہٕ سۭتۍ ہٮ۪وان امہِ توٚنٛدرٕ کہِ گلہِ کُن واتُن۔ یِم ہیٚیہِ ہن اپٲرۍ نٮ۪بر نیرُن، گوٚل اوس بنٛد گژھان، یِم ٲسۍ نہٕ ہٮ۪کان امہِ توٚنٛدرٕ منٛز نٮ۪بر نیٖرِتھ۔ پرٛژھناو یِم کم؟ یِم گٔے چانہِ اُمتٕکۍ خاندرٕ وٲلۍ بدکار۔ بدکار مرد تہٕ بدکار۔ آز چھِ خاندرٕ والٮ۪ن متعلق شکایت یِوان۔ خاندرٕ وٲلۍ چھِ بدکٲری اندر مبتلا، بد اخلٲقی اندر مبتلا، بے شرمی اندر مبتلا۔ وجہ؟ اخلاق رو، کردار رو، شرمدٲری رو۔ اکھ کتاب بنے أمۍ سٕنٛز زندگی بدلاونُک سبب۔ أمِس گوٚو ڈوُن مشرب، أمِس گوٚو ہوٹلس صفٲیی کرٕنۍ مشرب، أمِس بڑیو علمُک شوق۔ کیٛاہ بڑیو؟ علمُک شوق۔ جامعہ اسلامیہ مدینہ منورہس اندر نیوٗن ایڈمشن، اتہِ کوٚرُن بی اے، اتہِ کوٚرُن ایم اے، اتہِ کوٚرُن پی ایچ ڈی، دکتور یتھ ونان چھِ، دکتورہ۔ دکتور کوٚرُن اتہِ، پی ایچ ڈی کوٚرُن اتہِ جامعہ اسلامیہ مدینہ منورہ۔ تیُتھ عالم بنیو، ساسہٕ بٔدۍ گرٕ بدلٲیِن۔ یِم روافض ٲسۍ، یِم شیعہ ٲسۍ، تِم بنٲیِن سُنی۔ ساسہٕ بٔدۍ گرٕ أنِن، یِمو پوٚر اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ میانیو عزیزو، میانیو شفیقو، میانیو یارو، أسۍ دِمو نظر، البر حسن الخلق۔ نیکی گئی حسن اخلاق۔ لا تحقرن من المعروف شیئا۔ فرمووُکھ، نیکی مہ زٲنِو ہلکہٕ۔ ولو ان تلقى بوجه اخاك طلق۔ ہرگاہ ژےٚ پننِس بٲیِس سۭتۍ اسوٕنیو چشمو یی ملاقات کرنُک موقعہٕ، یہِ تہِ چھُ چانہِ خٲطرٕ حسن اخلاق۔ یہِ کوٚرُے اخلاق بیان جناب محمد رسول اللہ۔ ڈاکٹر بنیو مسلمان، غیر مسلم ڈاکٹر۔ چھو پتہ مسلمان سۭتۍ اخلاق سۭتۍ کِتھ پٲٹھۍ؟ گاڑِ منٛز چھُ ڈاکٹر تہِ، بیٚیہِ چھُ مسلمان تہِ۔ اچانک ووٚن مسلمان سوارِ ڈرائیورس، دوٚپنس، "گٲڑۍ رُکاو۔" کیٛاہ رُکاو؟ اچانک دوٚپنس، "گٲڑۍ رُکاو۔" أمۍ رُکٲو گٲڑۍ، أمۍ رُکٲو گٲڑۍ۔ ییٚلہِ أمۍ گٲڑۍ رُکٲو، مسلمان سوٲرۍ ؤژھ بۄن۔ اتہِ اوس وتہِ ووٚتھمُت کنہِ پھوٚل تھوٚد۔ یہِ کنہِ پھوٚل تھووُن سڑکہِ پٮ۪ٹھ سیوٚد۔ امہِ پتہٕ دوٚپُن ڈرائیورس، "چلاو وۄنۍ گٲڑۍ۔" دوٚپنس، "ہے، ژےٚ کیٛاہ سا رووُے، ژےٚ رُکٲوٕتھ امہِ خٲطرٕ گٲڑۍ؟ یہِ گٔے میونسپلٹی والٮ۪ن ہٕنٛز کٲم۔ ژےٚ کتھ لوگُتھ حسنِ غمخوار؟ ژےٚ تھووُتھ سڑکہِ کیٛاہ؟ کنہِ پھوٚل ٹھیٖک، یُس مےٚ وُنۍ حدیث پوٚر۔" دوٚپنس، "چانہِ نقطۂ نگاہ چھِ یہِ میونسپلٹی والٮ۪ن ہٕنٛز کٲم، مگر بہٕ چھُس مسلمان، مےٚ چھِ یہِ کٲم مٹہِ تھٲومٕژ محمد رسول اللہ صلی اللہ علیہ۔" دوٚپنس، "کِتھ پٲٹھۍ؟" یِہوٚے حدیث پوٚرنس یُس مےٚ ژےٚ نِش پوٚر، الایمان بضع و سبعون شعبة، فافضلها قول لا الہ الا اللہ، وادناها اماطة الاذى عن الطریق۔ دوٚپنس، فرمووُکھ، ایمانس چھِ 70 کھۄتہٕ، 60 کھۄتہٕ زیادٕ شعبہٕ۔ بوٚڑ شعبہٕ چھُ امیُک لا الہ الا اللہ۔ امیر کبیرس ؤلِن پننِس رحمتس منٛز، سٲری پٔرِو رحمت اللہ، یُس یور تہِ چھُ آمُت، آمُت چھا؟ آمُت چھا؟ خبر اسہِ آسیا فکرِ تٔرمٕژ تٔمۍ سٕنٛز تعلیٖم؟ خبر اسہِ چھا تٔمۍ سٕنٛز تعلیٖم سۭتۍ وفا؟ خبر أسۍ ما چھِ تٔمۍ سُنٛد دۄہٕے یوت مناوان؟ خبر أسۍ ما چھِ تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ، اللہ بچٲیِن، دُکاندٲری کران، مےٚ کٔرۍزیو معاف۔ أسۍ ما چھِ تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ، اللہ بچٲیِن، پنُن دُکان چلاوان، معاف کٔرۍزیو مےٚ۔ امیر کبیر آو ترٛیٚیہِ لٹہِ یور، سٲری پٔرِو رحمت اللہ۔ تٔمۍ تور فکرِ کلمہٕ، کیٛاہ تورُن فکرِ؟ از گٔے 750 ؤری امیر کبیرس یور آمتِس، ٹچنگ 750 ؤری، قریباً گٔے 735 ؤری، ٹچنگ 750 ایئرز گٔے امیر کبیرس، سٲری پٔرِو رحمت اللہ۔ بہٕ کیٛاہ کرٕ دعویٰ، بہٕ چھُس امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ سُنٛد وفادار۔ اگر بہٕ پننِس پانس پرٛژھٕ، کلمس چھِ 10 شرٲیِط، کٔژ شرٲیِط؟ 10۔ مےٚ کُن تھٲیزیو نظر۔ تلہٕ سا پنگلشُک مسلمان، تلہٕ سا ترالُک مسلمان، تلہٕ سا اننت ناگُک مسلمان، تلہٕ سا اسلام آبادُک مسلمان ؤتھِن تھوٚد، ییٚمِس دَہوَے شرط چھِ کلمٕکۍ معلوم، چھا معلوم؟ لا الہ الا اللہ چھِ ستھ شرائط، محمد رسول اللہ صلی اللہ علیہ وسلم چھِ ترٛےٚ شرائط۔ کٔژ شرائط؟ ترٛےٚ شرائط۔ میانیو عزیزو، میانیو شفیقو، غلام احمد وانی انتقال کر گئے۔ یہاں پر قبر کھودنے والے، انا للہ و انا الیہ راجعون، یہاں پر قبر کھودنے والے بیٹھے، تِمن چھِ گُزٲرِش کہِ تِم نیرن نٮ۪بر۔ منظور احمد وانی چھِ لیکھان یہِ، غلام احمد وانی گوٚو انتقال کران، پروردگار کٔرنس لرِ لرِ جنت عطا، چانٮ۪ن تہٕ میانٮ۪ن امواتن سان، آمین۔ بہٕ تہِ کرٕ مۄختصرٕے، کیازِ تۄہہِ آسہِ اور تہِ گژھُن۔ میانیو عزیزو، میانیو شفیقو، امیر کبیرس گٔے 750 ؤری ٹچنگ آمتِس۔ اگر نہٕ مےٚ وُنہِ آسہِ کلمہ طیبٕکۍ شرٲیِط معلوم، مےٚ کُن تھٲیزیو توجہ، أمِس تہِ کرِ مغفرت پروردگار۔ میانیو عزیزو، اگر نہٕ مےٚ وُنہِ آسن کلمہ طیبٕکۍ شرٲیِط معلوم، بہٕ ہٮ۪کا دعویٰ کٔرِتھ؟ ہٮ۪کا بہٕ دعویٰ کٔرِتھ بہٕ چھُس امیر کبیر سُنٛد وفادار؟ ہٮ۪کا؟ امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ، میانیو عزیزو، أمۍ دوٚپُس، مےٚ چھُ ووٚنمُت محمد رسول اللہ۔ اگر سڑکہِ پٮ۪ٹھ آسہِ تکلیف دہ چیٖز، پتھر، سُہ ڈٲلۍ زِ۔ سُہ، مےٚ کٔر حدیثس پٮ۪ٹھ عمل، مےٚ چھُ یہِ کردار دیُتمُت، مےٚ چھُ یہِ اخلاق دیُتمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اللہ اکبر، اللہ اکبر۔ یُس یہِ ڈاکٹر اوس، دوٚپنس، پزے چھا یِہوٚے اخلاق ہیٚچھنٲومٕتۍ محمد رسول اللہ؟ دوٚپنس، آ، یِہوٚے اخلاق۔ دوٚپنس، تیٚلے اوسُس بہٕ غلط فہمی منٛز۔ یتھ نہ ونن وٲلۍ ووٚن، "Give the bad name to the dog and kill him." یہِ از مسلمانس متعلق، "Give the bad name to the dog and kill him." خطا کار چھِ أسۍ، بہٕ لدٕ نہٕ غٲرن قصوٗر، بہٕ لدٕ پننِس پانس قصوٗر، تۄہہِ تہِ لدہو نہٕ قصوٗر، پننِس پانس قصوٗر۔ مےٚ توٚگ نہٕ اسلام تمہِ انداز پروپگیٹ کرُن، ییٚمہِ انداز اسلام مےٚ پروپگیٹ اوس۔ مےٚ ما ووٚن اسلامس منٛز چھِ لڑٲے یوت، مےٚ ما ووٚن اسلامس منٛز چھُ جھگڑے یوت، مےٚ ما ووٚن اسلامس منٛز چھِ جذبات یوت۔ مےٚ ووٚنا یہِ حدیث، ووٚنما؟ مسلم شریفُک حدیث، "لقد رأيت رجلا يتقلب في الجنة في شجرة قد قطعها كانت تؤذي الناس۔" یہِ حدیث اگر تۄہہِ فکرِ ترِوٕ، زندگی منٛز ییٖوٕ بدلاو، دٔپِو انشاءاللہ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ وُچھ شخص جنتس منٛز۔ کتھ منٛز وُچھُم؟ پیغمبر سُنٛد خواب تہِ چھُ وحی آسان۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ خوابس منٛز جنتُک دیٖدار تہِ کران، جنتٕچ زیارت تہِ کران۔ فرماوان، "لقد رأيت رجلا يتقلب في الجنة في شجرة قد قطعها كانت تؤذي الناس۔" فرماوان، مےٚ ہاو جنتس منٛز پروردگارن شخص، تٔمِس ٲس نہٕ جنتس منٛز کٕہٕنۍ تہِ پابندی، یپٲرۍ سُہ یژھِ ہے، تپٲرۍ ہیٚکہِ ہے جنتس منٛز نٔژِتھ۔ اللہ اکبر۔ مےٚ پرُژھ جنت کٮ۪ن محافظن، یہِ کِتھ پٲٹھۍ ووت جنتس؟ جنتٕکیو محافظو دوٚپ، أمِس آیہِ اکھ کُلۍ ما وسیٖلہٕ، اکھ کُل آو أمِس وسیٖلہٕ، کُلۍ کہِ بدل ترٛوو یہِ جنتس پروردگارن۔ مےٚ پرُژھ جنتہٕ کٮ۪ن محافظن، کیٛاہ کُل؟ فرمووُکھ، أمِس اوس ملکیتس منٛز کُل، وِڑِ ماو، پھرٛستہٕ ماو، ڈوٗنہِ کُل یا ژوٗنٛٹھۍ کُل۔ یہِ ژوٗنٛٹھۍ کُل، یہِ وِڑ، یہِ پھرٛٮ۪س، یہِ برٛٮ۪ن، یہِ اوس أکِس وَتہِ منٛز۔ اپٲرۍ ٲس انسٲنیت پکان۔ اڑٮ۪ن رٮ۪وایتن منٛز كانت تؤذي المسلمين، بیٚیَن رٮ۪وایتن اندر كانت تؤذي الناس۔ یہِ کُلۍ ماو ٲس سڑکہِ پٮ۪ٹھ۔ اپٲرۍ یِم پکن وٲلۍ ٲسۍ، تِمن اوس واتان تکلیف۔ کیٛاہ اوس واتان؟ أمۍ سوٗنٛچ پننہِ جایہِ، یِتھ پٲٹھۍ تۄہہِ صدر محترم آسہِ ونان یا باقٕے آسن ونان، ییٚمہِ گامٕکۍ مٔرۍ دادٕنۍ، وتھ ترٲیِو یَلہٕ، وتھ مہٕ کھیٚیِو۔ أسۍ چھِ 30 لچھ لاگان مکانس۔ کٔژ لچھ؟ 40 لچھ۔ آب چھِ تراوان سڑکہِ پٮ۪ٹھ، تراوان چھا؟ ڈُوان چھِ مکانس، لژھ کتھس چھِ تراوان؟ سڑکہِ پٮ۪ٹھ۔ گندگی کوٚتھس چھِ تراوان؟ یہِ چھا اسلام؟ یہِ چھا ایمان؟ نلکہٕ آسان سرکٲری نلکہٕ، سرکٲری لمپ آسان، سُہ چھِ أسۍ پھٕٹراوان، دپان مےٚ کوٚر اسلامس سۄچھ زارن۔ أمۍ کوٚرا سۄچھ؟ ییٚمۍ نلکہٕ تھوو یَلَے، PHE والیو چھُ لوگمُت نلکہٕ پِنٛگلِشس منٛز، PHE والیو چھُ ترالس منٛز لوگمُت نلکہٕ، میونسپلٹی والیو چھِ لٲجمٕژ کیٛاہ؟ لایٹ۔ میونسپلٹی والیو، یِمو چھِ لٲجمٕژ لایٹ۔ میکڈمایزڈ کوٚرُکھ روڈ۔ ژےٚ چھے پتہ، بہٕ چھُس پننہِ باتھ روٗمُک آب تراوان سڑکہِ کِنی، امے ساتن پایپ، یہِ تراو پایپ سڑکہِ، یہِ سڑک مہٕ کر خراب۔ اگر سڑک کٔرٕتھ خراب، بد اخلاق چھُکھ، بد اخلاق دیُتُتھ قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ بہٕ ونے، وٕچھِو کِتھ پٲٹھۍ فرمووُکھ، أمۍ ژوٚٹ یہِ کُل، أمۍ ژوٚٹ یہِ، أمۍ دوٚپ، انسٲنیتس چھُ یپٲرۍ پکنہٕ سۭتۍ واتان نۄقصان۔ کیٛاہ چھُ واتان؟ نۄقصان۔ أمۍ ژوٚٹ یہِ کُل، انسٲنیتس واتنووُن نفع۔ فشکر اللہ لہ، أمِس بنیو قدردان پروردگار۔ خبر 40 ؤرین، 60 ؤرین ٲسۍ سۄ گۄناہ، تِم سٲری کٔرِس معاف پروردگارن، جنتس کوٚرُن دٲخل۔ جنتس کوٚرُن دٲخل۔ یہِ گٔے کُلۍ ماو۔ یاد تھاو بیٛاکھ حدیث، بینما رجل یمشی بطریق وجد غصن شوک علی الطریق۔ شخص چھُ وتہِ پکان، ترال چہِ وتہِ پکان، اسلام آباد چہِ وتہِ پکان، بیٚیہِ کُنہِ وتہِ پکان، گام چہِ وتہِ پکان۔ بینما رجل یمشی بطریق وجد غصن شوک علی الطریق۔ أمۍ لٔب کٔنٛڈۍ لوٗر، کٔنٛڈۍ لوٗر لٔبٕن وتہِ پٮ۪ٹھ۔ کیٛاہ لٔبٕن؟ کٔنٛڈۍ لوٗر۔ فاخرہ۔ از ونو شیشہٕ کھٔٹ لٔبٕن، از ونو کیُل میخ لٔبٕن، میخ۔ از ونو بیٚیہِ کانٛہہ تکلیف دہ چیٖز چھُ سڑکہِ پٮ۪ٹھ۔ وجد غصن شوک علی الطریق۔ أمۍ لٔب کٔنٛڈۍ لوٗر سڑکہِ پٮ۪ٹھ۔ أمۍ دوٚپ، دۄہلہِ یی یہِ لُکن نظرِ، خبر راتھ کیُتھ یِیا۔ فاخرہ، فاخرہ، فشکر اللہ لہ فغفر لہ۔ کتھ تھاو یاد، أمۍ تُج یہِ کٔنٛڈۍ لوٗر تھوٚد، أمۍ تُل یہِ شیٖشہٕ کھٔنٛڈ تھوٚد۔ دوٚپُن، راتھ کیُتھ ما پکہِ یپٲرۍ مسافر؟ یہِ پکن وول ہیٚکہِ سِکھ بوے تہِ ٲسِتھ، یہِ ہیٚکہِ ہیوٚنٛد بوے تہِ ٲسِتھ، یہِ ہیٚکہِ عیٖسٲے بوے تہِ ٲسِتھ، یہِ ہیٚکہِ نصارا بوے تہِ ٲسِتھ۔ تِم چھِنہ اَسہِ آدم صٲبٕنۍ اولاد، اَمے لحاظ ووٚن مےٚ بٲے، یُتھ نہٕ مےٚ الزام لگٲیِو۔ اَمے لحاظ آدم صٲبٕنۍ اولاد چھا؟ انسٲنی بٲے چھا؟ انسٲنی بٲے۔ یپٲرۍ پکن یِم انسٲنی بٲے، یپٲرۍ پکہِ مسلمان۔ خبر راتھ کیُتھ یِیا تٔمِس شیٖشہٕ کھٔنٛڈ نظرِ، خبر کٔنٛڈۍ لوٗر یی سا نظرِ۔ فأخره فشكر الله له فغفر له۔ کوٗتاہ وَنہٕ بہٕ اسلام، مختصر کَرٕ بہٕ۔ فرماوان، أمۍ ییٚلہِ کٔنٛڈۍ لوٗر تُج تھوٚد، رۄب بنیوس قدردان۔ اَمے ساتہٕ ووٚن رۄبن، دوٚپنکھ، وٕچھ، أمۍ واتنوو انسٲنیتس نفع، أمۍ ہوو پنُن اخلاق۔ یورٕ کٔرِہُس بشارت پیش، دَپُس، 40، 60، 50، 30 ؤرین ہٕنٛدٮ۪ن گۄناہن کوٚرُے یہِ لوٗر تھوٚد تُلنہٕ سۭتۍ مغفرت پروردگار۔ یہِ لوٗر تھوٚد تُلنہٕ سۭتۍ مغفرت ذاتِ پاکہِ حضرت اللہ۔ بنی اسرائیلُک واقعہ بوزنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ کمیُک؟ بنی اسرائیلُک۔ متفق علیہ۔ ابو ہریرہ راوی رضی اللہ۔ فرماوان، شخص چھُ پکان سڑکہِ، یہِ چھُ پکان اکہِ وتہِ، أمِس لٔج سخ تریش، اشتد العطش، سخ تریش لٔجِس۔ أمِس چھُنہٕ یِوان کِہیٖنۍ نظرِ۔ أکِس جایہِ لوٚبُن کِہُر۔ کیٛاہ لوٚبُن؟ کِہُر۔ ووٚتھ کِہرِس منٛز، تَتھ چھِ سُہ آسان تِم پٲے بنٲیِتھ۔ ووٚتھ، تریش چیٚیَن۔ ییٚلہِ ہیوٚر کھوٚت، اَتہِ وٕچھُن ہوٗن۔ یہِ وٕچھُن یہِ أدٕر میٚژ زیٚیہِ سۭتۍ چاٹان۔ ہوٗن، ہوٗن۔ کُس حظ وٕچھُن؟ ہوٗن۔ اللہ اکبر۔ دوٚپُن، مےٚ تہِ ٲس وُنہِ سخ تریش لٔجمٕژ، أمِس ہوٗنِس تہِ چھِ سخ تریش لٔجمٕژ۔ اللہ اکبر۔ یہِ مےٚ حالت ٲس، أمِس چھِ تَمہِ کھۄتہٕ بدتر حالت۔ یہِ چھُ یہِ أدٕر میٚژ ژاپان، أدٕر میٚژ چاٹان۔ بیٚیہِ ووٚتھ بۄن، موزٕ کوٚڑُن نٮ۪بر، موزٕ کھۄرس منٛز کھوٚرُن آب، یِہوٚے ترٛووُن أمِس ہوٗنِس کتھ منٛز؟ ٲسس منٛز۔ أمِس ہوٗنِس ییٚلہِ تریش دِژٕن، فشکر اللہ لہ فغفر لہ۔ یہِ وُچھی نہٕ پروردگارن یہِ کوٗتاہ گۄناہ گار۔ دوٚپنس، ہوٗنِس دِژٕتھ تریش، گژھ مغفرت کوٚرُے پروردگار۔ کٔمِس دِژٕتھ تریش؟ ہوٗنِس۔ ییٚلہِ یہِ رسول اکرم صلی اللہ علیہ وسلم بیان کوٚر، یورٕ ؤتھۍ صحابہٕ صٲب، یا رسول اللہ صلی اللہ علیہ وسلم، جانورن خدمت کرنس پٮ۪ٹھ، جانورن مدد کرنس پٮ۪ٹھ تہِ چھِ حض اجر میلان؟ فرمونکھ، فی کل کبد رطب لہ اجر، فی کل کبد رطب لہ اجر۔ فرمونکھ، کانٛہہ تہِ جانور ییٚمِس تہِ اللہ تعالیٰ ہن جگر چھُ تر کوٚرمُت عطا، یُس تہِ زُو زٲژ چھِ کائناتس منٛز، اگر تُہۍ کٲنٛسہِ تہِ جانورس تکلیف دوٗر کٔرِو، اتھ پٮ۪ٹھ دِیِو اجر ذاتِ پاکہِ حضرت اللہ۔ أسۍ چھِنہٕ جانورنٕے یوت تکلیف واتناوان، أسۍ چھِ انسانن تہِ تکلیف واتناوان بد اخلٲقی بنٲیِتھ۔ ٲخری حدیث کرٕ بہٕ بیان۔ جنازٕ گُزریو، جنازس کُن ترٲو نظر محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری شریف، ابو قتادہ راوی رضی اللہ تعالیٰ۔ جنازٕ چھِنہ أسۍ پکناوان یِتھ پٲٹھۍ، یہِ صاحب گُزریو، خبر وُنۍ پرنسا جنازٕ، صُبحن پرنسا، اللہ تعالیٰ بہتر زانان۔ أسۍ چھِ پکناوان پھیٚکٮ۪ن پٮ۪ٹھ، پکناوان چھِنہ؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، مستریح او مستراح منہ۔ جنازٕ چھُ پکان، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ زُبٲنۍ مبارکہٕ درٛاو، مستریح او مستراح منہ۔ صحابہٕ صٲب گٔے حٲران، قالوا وما المستریح وما المستراح منہ۔ اتھ کٔرِو وضاحت، یہِ کیٛاہ گوٚو مستریح او مستراح منہ؟ یا لبن راحت، یا لبہٕ کٔمِس نِش راحت؟ فرمونکھ، یُس یہِ مرن وول چھُ، یُس یہِ مرن وول چھُ، اگر یہِ نیکوکار اوس، کیٛاہ اوس؟ تیٚلہِ لبن دُنیٲیی تکالیفو نِش نجات، دُنیٲیی غمو نِش نجات، دُنیٲوی مصیبتو نِش نجات۔ دِکھ نا یتھ جماعتس تہِ نجات، دِکھ نا سانٮ۪ن اولادن تہِ نجات، دِکھ نا بزرگن تہِ نجات، دِکھ نا ماجن کورٮ۪ن تہِ نجات۔ آمین۔ لبن تیٚلہِ نجات دُنیٲوی مصیبتو نِش۔ اگر بدکار اوس، بد اخلاق اوس، فاجر اوس، بے حیا اوس، نافرمان اوس، تیٚلہِ لٔب أمِس نِش نجات۔ کمو؟ منہ البعد والبلاد والشجر والدواب۔ تیٚلہِ لٔبکھ أمِس نِش نجات۔ أمِس بدکار سٕنٛدِ وجہ تہٕ بد اخلاق سٕنٛدِ وجہ اوس بندن عذاب، کُلٮ۪ن عذاب، جانورن عذاب، یِمن سارنٕے مخلوقاتن اوس أمۍ سٕنٛدِ وجہ عذاب، کیٚمٮ۪ن تہٕ کریٖلن اوس أمۍ سٕنٛدِ وجہ عذاب۔ تَلہٕ سا أسۍ دِمو نظر، سانہِ وجہ ما عذاب یتھ کائناتس؟ وما أصابكم من مصيبة فبما كسبت أيديكم ويعفو عن كثير۔ یُس تہِ مصیبت دُنیاہس منٛز چھُ وٕنکیٚنس، یہِ چھُ انسانس پننٮ۪ن کرتوٗتن ہٕنٛز کمٲے۔ یہِ چھِ مےٚ پننٮ۪ن کرتوٗتن ہٕنٛز کمٲے۔ مےٚ چھُ غلط کوٚرمُت، مےٚ چھُ واپس یُن۔ ییٚلہِ عرض آو کرنہٕ، نیکی کیٛاہ گٔے؟ البر حسن الخلق۔ نیکی گوٚو حسن اخلاق۔ اخلاق پنٕنۍ کٔرِو درست، کردار پنُن کٔرِو درست، واپس یِیِو رب العالمین سٕنٛدۍ، بٔنِو فرما بردار، پنُن پان کٔرِو انسانیتس تئی نفع بخش پیش، مسلمانن تئی نفع بخش پیش۔ چانہِ ذریعہ گژھِ ذکر پھہلٕنۍ، چانہِ ذریعہ گژھِ تلاوت پھہلٕنۍ، چانہِ ذریعہ گژھِ اخلاق پھہلٕنۍ۔ شراب ترٲیِو، زہر ترٲیِو، بے حیٲیی ترٲیِو، بے شرمی ترٲیِو، پنُن اوٚنٛد پوٚک بنٲیِہُن صالح تہٕ پرہیزگار۔ ییٚلہِ معاشرٕ چھُ صالح تہٕ پرہیزگار بنان، تیٚلہِ چھُ پتہ، تیٚلہِ چھُ فصلس تہِ برکت کران پروردگار، تیٚلہِ چھُ کمسٕے برکت کران پروردگار۔ اگر معاشرٕ بنہِ، اللہ بچٲیِن، بد اخلاق، تیٚلہِ زیٖنتن خبر کوٗتاہ مسلمان، برکت کرٮ۪س نہٕ پروردگار۔ تیٚلہِ چھِ بٮ۪مارِ، کۭژاہ بٮ۪مارِ۔ بڈگوم اوسُس پروگرامس، شخص کھوٚت مےٚ سۭتۍ گاڑِ زانن، دوٚپُن، "بہٕ تہِ یِمہٕ ژےٚ سۭتۍ۔" مےٚ دوٚپمَس، "وَلہِ۔" دوٚپُن، "دُعا کٔرۍزِ، مول چھُ بٮ۪مار۔" مےٚ دوٚپُس، "شفا کٔرِنَس پروردگار۔" دوٚپُن، "کِہیٖنۍ نہ حض چھَس فرق گژھان۔" وٕنیُک تام لٔگۍ 62 لَچھ رۄپیہِ۔ کوٗتاہ؟ 200 لچھ رۄپیہِ گٔے خرٕچ، مگر ابا جانس چھنہٕ وۄنۍ رژھ تہِ فرق۔ ییٚلہِ قوم چھُ نافرمان بنان، تیٚلہِ چھِ یِمے بٮ۪مارِ کران نٲزِل پروردگار۔ تیٚلہِ چھِ بے حیٲیی وجہ یِمے بٮ۪مارِ، تیٚلہِ چھِ بد اخلٲقی وجہ یِہوٚے سزا۔ یتھ اُمتس چھُ دعا کوٚرمُت محمد رسول اللہ، میٲنۍ اُمت کٔرۍزٮ۪ن نہٕ قحط سٲلی منٛز ہلاک، میٲنۍ اُمت کٔرۍزٮ۪ن نہٕ پٔتمٮ۪ن اُممن ہٕنٛدۍ پٲٹھۍ ہلاک۔ تِمن اوس زلزل گژھان، تِمن ٲس کنہِ نٲزِل گژھان، تِمن اوس جبریٖل یِوان، سُہ اوس کرٛٮ۪کھ دِوان، یِمن ٲس یِوان کرٛٮ۪کھ نماز پھٹنس۔ کیٛاہ ٲس یِوان؟ کرٛٮ۪کھ نماز پھٹنس۔ دعا کوٚر رسول اللہ صلی اللہ علیہ وسلم، میٲنۍ اُمت کٔرۍزٮ۪ن نہٕ پٔتمٮ۪ن قومن ہٕنٛدۍ پٲٹھۍ ہلاک۔ قبول کوٚر پروردگارن۔ مگر ییٚلہِ أسۍ بد اخلاق چھِ بنان، بے حیا چھِ بنان، تیٚلہِ چھُ یِم سزا دِوان، یِم تُہۍ از چھِو وٕچھان، یِم سزا أسۍ دۄہس راتس چھِ بُگتان۔ اگر یژھان چھُ یِمو سزاہو نِش گوٚژھ نجات میلُن، تیٚلہِ چھُ مےٚ بدلُن، تیٚلہِ چھُ ژےٚ بدلُن۔ اجتماع چھُ امے خٲطرٕ۔ أسۍ چھِنہٕ مخالفت کٲنٛسہِ کران، أسۍ چھِنہٕ ٹیٖز کٲنٛسہِ کران، أسۍ چھِنہٕ تحقیٖر کٲنٛسہِ کران، أسۍ چھِنہٕ تذلیٖل کٲنٛسہِ کران، أسۍ چھِنہٕ ڈِفیم کانٛہہ کران۔ ؤلِو یِکوَٹہٕ کرو قرآن و سنت کٮ۪ن تعلیٖماتن پٮ۪ٹھ عمل۔ دٔپِو انشاءاللہ۔ ؤلِو یِکوَٹہٕ بنو فرما بردار۔ ربن فرمو، ییٚلہِ تُہۍ فرما بردار بٔنِو، تیٚلہِ کیٛاہ کرہو بہٕ؟ ولو ان اہل القرى آمنوا واتقوا لفتحنا علیہم برکات من السماء والارض۔ ہرگاہ از تہِ یِم پِنٛگلِشِکۍ مُسلمان، یِم رٹسنٕکۍ مُسلمان، یِم ترالٕکۍ مُسلمان، یِم آنٛد پورٕکۍ مُسلمان، یِم اسلام آبادٕکۍ مُسلمان، یِم گامن ہٕنٛدۍ مُسلمان تہٕ قصبن ہٕنٛدۍ مُسلمان، ولو ان اہل القرى آمنوا، ہرگاہ یِم از تہِ ایٖمانس سۭتۍ رشتہٕ جوڑن، واتقوا، بیٚیہِ جوڑن پرہیزگٲری سۭتۍ رشتہٕ، لفتحنا علیہم برکات من السماء، از تہِ کھولہٕ بہٕ یِمن آسمان پٮ۪ٹھ برکتٕکۍ دروازٕ۔ ولكن كذبوا فأخذناهم بما كانوا يكسبون۔ مگر یِمو جُٹلووٕے، یِمو کوٚرُے بد اخلٲقی ہُنٛد کردار پیش، یِمو کوٚرمُے بے حیٲیی ہُنٛد کردار پیش۔ کۭژاہ بے حیٲیی! مول چھُ پننہِ بچی سۭتۍ، پننہِ بچی زیادتی کرنہٕ خٲطرٕ مجبوٗر کران۔ یہِ تہِ چھِ انفارمیشن۔ بچی چھِ ونان، "مےٚ بچٲیِو۔" بچی چھِ ونان، "مےٚ چھُ مجبوٗر کران بدکٲری کرنہٕ خٲطرٕ مول۔" حالات چھِ اوٚت وٲتمٕتۍ۔ ییٚلہِ یِم حالات آسن، تیٚلہِ کوٚت گژھو أسۍ؟ یِہوٚے گوٚو، یِمو جُٹلو، یِمو اوٚن نہٕ ایٖمان کینٛہہ، یِم بنے نہٕ با اخلاق کینٛہہ، یِم بنے نہٕ با حیا کینٛہہ، یِم بنے نہٕ با شرم کینٛہہ۔ تیٚلہِ اوس مول تیوٗتاہ با اخلاق، تیٚلہِ اوس مول تیوٗتاہ با کردار، تیٚلہِ اوس خاندار تیوٗتاہ با کردار۔ میانیو عزیزو، ژیر ما گوٚو؟ مختصر کر بہٕ مختصر۔ تیٚلہِ اوس تیوٗتاہ، خاندار اوس تیوٗتاہ با اخلاق، خاندار اوس تیوٗتاہ با حیا۔ خاندارنہِ کوٚر دعویٰ، قاضی شریح چھُ جج، خاندارنہِ کوٚر دعویٰ، خاندارن چھُنہٕ مےٚ دیُتمُت کیٛاہ؟ خاندارن چھُنہٕ مےٚ دیُتمُت کیٛاہ؟ مہر کینٛہہ۔ مہر؟ أمِس لوٚگ عدالتس منٛز کیس۔ کتہِ لوٚگُس کیس؟ عدالتس منٛز۔ خاندارس دوٚپُکھ، "ژےٚ کُس چھُے گواہ؟" "مےٚ چھِ زٕ گواہ۔" خاندارنہِ دوٚپُکھ، "ژےٚ کُس چھُے گواہ؟" "مےٚ تہِ چھِ زٕ گواہ۔" ییٚلہِ خاندار سٕنٛدۍ گواہ آیہِ، یِمو دوٚپ، "یہِ تُلِن برقہٕ تھوٚد، أسۍ وٕچھون یہِ چھا سۄے خاتوٗن۔" ییٚلہِ یہِ مُسلمان عدالتس منٛز آیہِ، خاندارن دوٚپ، "نہ۔" ادٕ کوٚر مےٚ أمۍ کیس، مگر یہِ ہیٚکہِ نہٕ وۄپر مردس بُتھ ہٲیِتھ۔ اللہ اکبر۔ وۄپر مردس بُتھ ہٲیِتھ۔ از کۄس حالت چھِ؟ از چھُ مولٕے دِوان کورِ اجازت، دپان چھُس، "گژھ مٲنٛزِ رٲژ، گژھ بازر، گژھ ژٕ، مےٚ تُل تھپھ، یہِ گوٚوُے 1000 رۄپیہِ، یہِ ژےٚ اَنُن چھُے تہٕ اَن، مےٚ مہٕ تُل تفریٖق۔" از ترٲوٕتھ ژےٚ کوٗر یَلہٕ، از ترٲوٕتھ ژےٚ بیٚنہِ یَلہٕ، از ترٲوٕتھ ژےٚ خاندارِنۍ یَلہٕ، از ترٲوُتھ ژےٚ نیٚچوٗ یَلہٕ۔ أمۍ ژھور اکھ موبایل، ژےٚ أنۍتھس زٕ موبایل، زانٛہہ کوٚرتھس نہٕ چیکٕے۔ یہِ کیٛاہ چھُ موبایلس پٮ۪ٹھ کران؟ أمۍ سُنٛد ایٖمان ما ضایع گوٚمُت؟ أمۍ سُنٛد اخلاق ما تباہ گوٚمُت؟ أمۍ سُنٛد کردار ما تباہ گوٚمُت؟ زانٛہہ کوٚرا چیک؟ کوٚرا چیک؟ تیٚلہِ اوس قاضی شریح جج، ییٚمۍ سٕنٛز مےٚ کتھ تُج۔ أمۍ تھوو نیٚچوٗ جیل۔ چھو پتہ کیٛازِ تھووُن جیل؟ یہِ آو دِگر نماز پرنہِ مسجد منٛز۔ کوٚت؟ مسجد منٛز۔ أمۍ وٕچھ نہٕ باجماعت نماز پران نیٚچوٗ۔ نیٚچوٗ اوس وُنہِ لۄکٹُے۔ یہِ اوس شُرٮ۪ن سۭتۍ گِنٛدنس منٛز مس۔ أمۍ پٔر نہٕ باجماعت دِگر نماز۔ اللہ اکبر، اللہ اکبر۔ أمۍ ووٚن جیلرس، یہِ بَرُن جیل، یہِ چھُ مُسلمان زِٹھۍ سُنٛد نیٚچُو، یہِ چھُنہٕ باجماعت پران نماز۔ یہِ آو تھاونہٕ دِگر نماز قضا کرنس پٮ۪ٹھ جیل۔ تَلہٕ سا از دِیہِ نظر خاندار پننِس عیالس، أمۍ سٕنٛز کٔژ بٲژ چھِ آسان مسجد منٛز حٲضِر، کٔژ بٲژ چھِ آسان حٲضِر؟ زانٛہہ پرٛژھتا پننِس نیٚچوِس باجماعت نماز پٔرتھا؟ زانٛہہ پرٛژھتا پننہِ کورِ بانگ بوٗزِتھ وضوٗ کوٚرتھا، نماز کٔرتھا ادا؟ ماہِ رمضان چھُ یِنہٕ وول، تَلہٕ سا کۭتیاہ ہیٚکن اَتھٕ تھوٚد تُلِتھ یِم پَرُس ماہِ رمضان پٮ۪ٹھ أزکِس ماہِ رمضانس تام، پَرُس شوال پٮ۪ٹھ أزکِس ماہِ رمضانس تام دۄیہِ لٹہِ گٔے قرآنِ مجیدس گردان کرُن، کۭتیاہ ہیٚکن اَتھٕ تھوٚد تُلِتھ؟ کوٚرکھا دۄیہِ لٹہِ گردان؟ کوٚرکھا؟ تتہِ کیٛاہ چھُ ہٲیِتھ؟ ومن اعرض عن ذکری فإن له معیشة ضنکا۔ یِم امہِ قرآن نِش ژلن، تِمن کرے بہٕ زٔمیٖن تنگ۔ وۄپرن کیٛاہ لگاوو الزام؟ وۄپرن کیٛاہ کرو بلیم؟ وۄپرن کیٛاہ کرو کلیم؟ وۄپرن کیٛاہ کرو تنقید؟ وۄپرن کیٛاہ کرو تنقیص؟ وۄپرن کیٛاہ کرو تحقیر؟ وۄپرن کیٛاہ کرو تذلیل؟ وۄپرن کیٛاہ لگاوو الزام؟ ییٚلہِ أسۍ پننِس پانس چھِ نظر دِوان، اسہِ چھُ پانہٕ کوٚرمُت غضبناک ذاتِ پاکہِ حضرت اللہ۔ میٲنِس گرس منٛز چھُ قرآن، تتھ چھُنہٕ ماہِ رمضانس تام کھولن وول۔ میانیو عزیزو، بہٕ گوس اُکُن، یہِ آم ضمنن، أمۍ خاندارن دوٚپ، یہِ ہیٚکہِ نہٕ وۄپر مردس بُتھ ہٲیِتھ۔ خاندارنہِ ییٚلہِ یہِ کردار وُچھ، دوٚپُن، وۄنۍ میون خاندار مےٚ مہر چھا گوٚمُت دِوان یا نہ چھا گوٚمُت دِوان؟ اگر خاندارس میٲنِس مےٚ مُتعلق یہِ غٲرت چھُ، تیٚلہِ چھُ مےٚ تہِ اسلٲمی غٲرت۔ بہٕ چھَس پنُن کیس واپس نِوان، بہٕ چھَس خاندارس مہر معاف کران۔ یُس جج اوس، تٔمۍ دوٚپ، یہِ کلام گژھِ یُن لیکھنہٕ مکارم اخلاقس منٛز۔ کتھ منٛز؟ مکارم۔ یہِ چھُ اسلٲمی کتابن منٛز اخلاقس منٛز واقعہ درج۔ وٕچھِو مُسلمانن کُس اخلاق اوس، مُسلمانن کۄس شرم ٲس، مُسلمانن کُس غیرت اوس۔ از چھُ مُسلمان سُنٛد غیرت روومُت، اخلاق روومُت، شرم روومُت۔ یوٚتام نہٕ أسۍ واپس یِمو، پننِس اخلاقس جاے دِمو پننِس سیٖنس اندر، پننِس وجوٗدس اندر، بہٕ چھُسو قسم ہٲیِتھ یتھ ممبرس پٮ۪ٹھ ونان، سٲنۍ حالت تبدیٖل گژھِ نہٕ، سٲنۍ حالت تبدیٖل گژھِ نہٕ کینٛہہ، یوٚتام نہٕ أسۍ بدلو، یوٚتام نہٕ أسۍ واپس یِمو، یوٚتام نہٕ کوٗر واپس یی، یوٚتام نہٕ نیٚچوٗ واپس یی۔ اوے چھُ گۄڈٕنِچے رٲژ، أتھۍ سۭتۍ کرٕ بہٕ اختتام، وۄنۍ گوٚو واریاہ وقت۔ گۄڈٕنِچے رٲژ ماہِ رمضان چھِ یِوان کیٛاہ اعلان کرنہٕ؟ یا باغی الخیر اقبل و یا باغی الشر اقصر۔ اے ؤریس نیکی کرن والہِ، اے ؤریس تلاوت کرن والہِ، اے ؤریس نماز پرن والہِ، اے ؤریس بر کرن والہِ، یتھ رٮ۪تس کٔرزِ زیادٕ زیادٕ نیکی۔ اے ؤریس نافرمانی کرن والہِ، وۄنۍ آوٕے ماہِ رمضان، اقصر، وۄنۍ رُکزِ، وۄنۍ یُتھ نہٕ ماہِ رمضانس اندر تہِ بے حیٲیی کرکھ، بے شرمی کرکھ، یُتھ نہٕ بد اخلٲقی کرکھ ماہِ رمضانس اندر، کم از کم کٔرزیو پاس و لحاظ۔ نوجوانو، سگریٹ ترٲوزیو، شراب ترٲوزیو، زار ترٲوزیو۔ بہٕ چھُس پننہِ طرفہٕ، تحصیل جمعیت کہِ طرفہٕ، ضلع جمعیت کہِ طرفہٕ پننٮ۪ن یِمن تمام ذمہ دارن، صدر محترمس، انتظامیہس، امام محترمس شکر ادا کران، یِمو ییٚتھٮ۪نس یتھ پروگرامس جاے دِتھ سانٮ۪ن دِلن اندر پنُن مقام کوٚر حٲصِل، سٮ۪ٹھاہ عظیٖم مقام۔ رب العالمین کٔرنو امیُک خیر عطا، رٕژر عطا۔ اسہِ تہِ چھُ حق بنان، من لم یشکر الناس لم یشکر اللہ، یُس نہٕ لُکن ہُنٛد شُکر گُزار بنہِ، سُہ ہیٚکہِ نہٕ اللہ تعالیٰ سُنٛد تہِ شُکر ادا کٔرِتھ۔ دپان، اسہِ حظ چھُ پش یتھ کرُن، پشس چھِ لگان 30 لچھ رۄپیہِ، أسۍ تہِ کرو کینٛہہ معاونت، کروا؟ انشاءاللہ سٲری کٔرِو معاونت، 1000، 500، 10,000، 5000، ییٚمِس یہِ کینٛہہ آسہِ۔ کم چھِو تُہۍ ذمہٕ دار، تِم پھیرن صف پتہٕ صفہٕ، سٲری مُسلمان کرن یتھ اندر معاونت۔ یوٚتام تُہۍ معاونت جمع کٔرِو، توٚتام کرٕ بہٕ دعا، ربس منٛگہٕ بہٕ، پروردگارا، سون سمُن کر پننہِ دربار قبوٗل۔ سون سمُن کر پننہِ دربار قبوٗل۔ پروردگارا، ییٚمہِ محلہٕ کٮ۪ن بیمارن کر شفا۔ پروردگارا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن کر شفا۔ ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن کر شفا۔ دعائے مغفرت نذیر احمد صوفی، پروردگارا، لرِ لرِ کرُس جنت عطا۔ امہِ بغٲر تہِ یِم گُزریمٕتۍ، تِمن کر مغفرت۔ یُس یہِ صاحب غلام محمد وانی گُزریو، أمِس تہِ کر مغفرت۔ پروردگارا، یِہنٛدٮ۪ن تہٕ میانٮ۪ن امواتن کر مغفرت۔ سانٮ۪ن اولادن کر ہدایت، سانٮ۪ن اولادن کر ہدایت، سانٮ۪ن کورٮ۪ن کر ہدایت، بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ پروردگارا، سانٮ۪ن کبیرہ گۄنہن مغفرت، صغیرہ گۄنہن مغفرت۔ پروردگارا، سٲنۍ بد اخلٲقی کر دوٗر، سٲنۍ بے حیٲیی کر دوٗر، سٲنۍ بے شرمی کر دوٗر، سانٮ۪ن دِلن منٛز بر ایمان، سانٮ۪ن دِلن منٛز بر حیا، سانٮ۪ن دِلن منٛز بر اخلاق۔ پروردگارا، دٲنِستہٕ گۄنہن کر مغفرت، نادٲنِستہٕ گۄنہن کر مغفرت، آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات، زبٲنۍ ہٕنٛدِ شر نِش نجات، اتھٕ شر نِش نجات۔ بے روزگارن کر رُت روزگار عطا، بے روزگارن کر رُت روزگار عطا، نرِ مزدوٗرن کر یٲری، تاجر پیشن کر یٲری، ملازم پیشن کر یٲری، پروردگارا نانگارن کر یٲری، زمیندارن کر یٲری۔ پروردگارا یہِ گام کرُن عبدالآباد، یہِ ترال کرُن عبدالآباد۔ پروردگارا، پروردگارا، یہِ سورُے ترال کرُن آباد۔ ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ آس جیلہٕ منٛز، پروردگارا، واریاہ چھِ وۄنۍ اتھ سفرس اندر، تِم واتناوُکھ پننِس اہل و عیالس، تِم واتناوُکھ پننِس اہل و عیالس تام، تِم واتناوُکھ پننِس اہل و عیالس تام۔ پروردگارا، سٲنِس نارس گُلزار، پروردگارا، سٲنِس نارس گُلزار۔ پروردگارا، آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ پروردگارا، سانٮ۪ن کورٮ۪ن ول حیاہُک لباس، شرمدٲری ہُنٛد لباس، عظمتِ کردارُک لباس۔ پروردگارا، سانٮ۪ن تمام کبائر گۄنہن مغفرت، صغائر گۄنہن مغفرت، شعوری گۄنہن مغفرت، لاشعوری گۄنہن مغفرت۔ پروردگارا، اسہِ سارنٕے پٮ۪ٹھ کر پننہِ رحمتُک نزول، پننہِ مغفرتُک نزول، کامیٲبی ہُنٛد نزول، کامرٲنی ہُنٛد نزول۔ پروردگارا، یہِ جماعت کرُن عبدالآباد، گرِ بوزن وٲلۍ کرُکھ عبدالآباد، ناظرین تہٕ حاضرین کرُکھ عبدالآباد۔ پروردگارا، یِم پٔرِتھ لیکھِتھ بے روزگار، یِمن کر رُت روزگار عطا، طلبا کرُکھ کامیاب، طالبات کرُکھ کامیاب، بزرگ کرُکھ کامیاب۔ پروردگارا، لۄکٕٹۍ بٔڑۍ کرُکھ کامیاب۔ یہِ رُت منٛگُن مشرب چھُ گژھان، تہِ کر پانے عطا۔ پروردگارا، یہِ رُت منٛگُن مشرب چھُ گژھان، تہِ کر پانے عطا۔ یتھ مجلس منٛز یس یہِ حاجت تس تہِ روا، یس یہِ حاجت تس تہِ روا۔ پروردگارا، سانٮ۪ن بیمارن کر از رخصت۔ پروردگارا، سانٮ۪ن بیمارن کر شفا، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ مےٚ تہٕ حاضریٖنن ہٕنٛدٮ۪ن بیمارن کر شفا۔ پروردگارا، اسہِ سارنٕے روحٲنی بیمارن کر شفا، جسمٲنی بیمارن کر شفا۔ پروردگارا، تاجر پیشن کر برکت، ملازم پیشن کر برکت، نانگارن کر برکت، زمیندارن کر برکت۔ یہِ سورُے علاقہٕ کرُن دیٖنس سۭتۍ مالا مال، کتاب و سنت سۭتۍ مالا مال۔ پٔتِم لمحات کر سہل تہٕ آسان، سکرات الموت کر سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھاو در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔